الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم، سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ایامِ وصالِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ۔ یِتھ کٔنۍ أسۍ سارنٕے پتہ چھُ کہِ 28 ماہِ صفر چھُ روزِ وفاتِ پیغمبر اکرم صلی اللہ علیہ وسلم۔ بعضی چھِ، ولو چھِ کہِ بندرت واریاہ کم، تہٕ تَتھ منٛز چھِ أزِکۍ کینٛہہ محققیٖن، یِہُنٛد نظریہ یہِ چھُ کہِ پیغمبر سُنٛد وفات ہسا اوس 2 ربیع الاول، یعنی آز، یُس یہِ آز 2 ربیع الاول چھُ، آز ہسا گوٚو وفاتِ پیغمبر اکرم صلی اللہ علیہ وسلم۔ گرچہِ کہِ معروف و مشہوٗر چھُ 28 صفر۔ تِہُنٛد چھُ وَنُن یہِ کہِ تِم چھِ پننٮ۪ن یِمن کِتابن منٛز لیکھان تہِ تہٕ دٔلیٖل تہِ اَتھ اَنان۔ پتہٕ چھِ تِم فرماوان کہِ 28 صفر یُس ہسا چھُ، تَمہِ ساتہٕ ہسا گوٚو رسول اکرم صلی اللہ علیہ وآلہ وسلم زیادٕ مریض، تہٕ یِمن ژۄن دۄہن روٗز تِہنٛز مرضٕچ شدت واریاہ، تہٕ تِم ہسا گٔے پتہٕ 2 ربیع الاول ییٚمہِ دُنیا کوٚرُکھ وفات۔ بالآخرے وۄنۍ أسۍ یہِ آز شب مانو یا مثلاً 28 صفر مانو، پوٗرٕ عالم چھُ غمگیٖن، چوٗنٛکہِ رسول خدا صلی اللہ علیہ وآلہ وسلم چھُ ییٚمہِ دُنیا درٛامُت۔ پیغمبر اکرم سٕنٛدِ نیرنہٕ سۭتۍ یُس اِنسٲنیتس نۄقصان گوٚو، سُہ گوٚو یہِ کہِ وحیُک دروازٕ گوٚو بنٛد۔ خداوندِ متعالن کوٚر ختمِ نبوتُک اعلان۔ وۄنۍ ہیٚکہِ نہٕ کانٛہہ تہِ جُرأت کٔرِتھ کہِ سُہ ہیٚکہِ یہِ دعویٰ کٔرِتھ، "بہٕ ہسا چھُس پیغمبر از طرفِ خداوندِ متعال۔" تہٕ پیغمبر سُنٛد نہٕ آسُن، یِتھ کٔنۍ عرض کوٚرُم کہِ خداوندِ متعالس چھُ اکھ خاص اکھ رشتہٕ آسان أمِس پیغمبرس سۭتۍ، تہٕ أمِس چھُ سُہ پننہِ لطفہٕ سۭتۍ، پننہِ علمہٕ سۭتۍ مدد کران، وتھ ہاوان۔ یہِ چھُ پتہٕ اسہِ لُکن ییٚتنس سُہ چیٖز ونان۔ تہٕ یہِ خداوندِ متعال سٕنٛدِس لوحِ محفوظس منٛز تحریر چھُ، یُس تٔمۍ أمِس عظیٖم شخصس پٮ۪ٹھ بذریعہ اکھ عظیٖم ملک نٲزِل گژھان چھُ، سُہ چھُ اَسہِ تام واتان۔ تہٕ ساروی کھۄتہٕ بوٚڑ چھُ یہِ کہِ تَتھ علمَس منٛز چھُنہٕ کُنہِ جایہِ خطا کینٛہہ۔ یعنی سُہ چھُ سُہ علم یَتھ منٛز نہٕ أسۍ ہٮ۪کو اِشکال کٔرِتھ کینٛہہ۔ أسۍ وَنو کہِ یہِ چیٖز ہسا آو، مُمکِن چھُ یہِ ہیٚکہِ غلط تہِ ٲسِتھ۔ وحیَس منٛز ہٮ۪کو نہٕ أسۍ یہِ ؤنِتھ کینٛہہ۔ تہٕ یہِ منبع یُس چھُ، یہِ چھُ آز بنٛد گژھان بوفاتِ پیغمبر اکرم صلی اللہ علیہ وسلم۔ یہِ پیغمبر ییٚلہِ ییٚمہِ دُنیا گژھان چھِ، یِمو چھِ اکھ آسان عظیٖم اکھ کٲم کٔرمٕژ۔ سۄ عظیٖم کٲم کیٛاہ چھِ؟ یِمو چھُ آسان اکھ تمدُنہ وجوٗدس منٛز اوٚنمُت۔ اکھ سِولایزیشنا بنٲومٕژ، اکھ نوٚو لسُن بسُن لُکن ہیٚچھنومُت، یُس تعلیٖماتِ الٰہین پٮ۪ٹھ منحصر چھُ۔ یِم لُکھ یِم ایمان اوٚن رسول اکرم صلی اللہ علیہ وآلہ وسلم، یِم چھِ اسلام کٮ۪ن تعلیٖماتن تحت پنٕنۍ زندگی کران، مختلف تمہِ نِش یہِ تِم تمہِ برونٛٹھ کران ٲسۍ۔ یعنی یِتھ کٔنۍ تِم زندگی ہُنٛد پنُن طور طریٖقہٕ اوسُکھ قبل از اسلام، سُہ چھُ تِمن بدلاوان رسول اللہ صلی اللہ علیہ وآلہ وسلم، تہٕ اکھ نٔو معاشرٕ سٲزی چھِ گژھان، افراد سٲزی چھِ گژھان، تہٕ نٔے لُکھ تہٕ نوٚو طریٖقۂ حیات چھُ تِمن یِوان دِنہٕ۔ تِم چھِ تمہِ طریٖقہٕ پتہٕ زِندٕ روزان، تِمن چھِ پنُن مِلاک تہٕ معیار آسان۔ پیغمبر چھِ پننہِ یِمن 23 ؤرین منٛز انتھک محنت کران کہِ یہِ بُنیاد امہِ عظیٖم تمدنٕچ گٔژھ بہتریٖن پٲٹھۍ نصب یِنۍ کرنہٕ، تہٕ ییٚمیُک پھل پتہٕ وارٕ وارٕ لُکھ مُختٔلِف زمانن منٛز وٕچھن، تہٕ یہِ تمدنٕچ یہِ عمارت یۄس چھِ، یہِ گژھِ وارٕ وارٕ صالح، مُجٲہِد، عٲلِم افرادو ذٔریعہٕ مُکمل۔ اما یُس ضروٗری چیٖز چھُ، یُس اَمِکۍ بُنیٲدی چیٖز چھُ، تِم چھِ رسول اکرم صلی اللہ علیہ وآلہ وسلم پننِس حیاتس منٛز تکمیٖلس تام واتناوان، کہِ یتھ أسۍ قرآن تہِ چھُ گوٲہی دِوان، "الیوم اکملت لکم"۔ الیوم اکملت، کھٲلِو بینر غدیٖرٕکۍ، پتہٕ لیکھِو پتہٕ نہ سٹیٹسس لیکھِو، فیس بُک سٹیٹس لیکھِو غدیٖریم۔ تۄہہِ چھُو نہ یہِ آیہِ یاد؟ او شیعس ییٚمِس نہٕ یہِ آیہِ یاد، تٔمِس کیٛاہ بَنہِ؟ سُہ چھُنہ نیٚبرٕ سیٖنہ ٹھوک کے وَنان، بہٕ ہسا چھُس۔ میٲنِس اِمام سٕنٛدِس اِمامت کِس اعلانَس پٮ۪ٹھ سا گوٚو دیٖن کٲم۔ آز چھُ سُہ دۄہ، ییٚمہِ دۄہ مےٚ دیٖن تۄہہِ پٮ۪ٹھ کٲمِل کوٚر۔ یعنی دیٖن یُس اوس، سُہ کوٚر مےٚ کٲمِل۔ آز کَرِ مےٚ نعمت سارے تمام۔ خوب، یہِ تہِ مےٚ نِش اوس، تہِ واتنوو مےٚ تۄہہِ۔ یہِ تہِ ضروٗری تُہٕنٛدِ خٲطرٕ اوس، تہِ واتنوو مےٚ تۄہہِ۔ تہٕ اَمہِ ثقافتٕچ یۄس بُنیاد چھِ، مُختٔلِف ہٮ۪کو أسۍ ؤنِتھ، مثلاً أسۍ ہٮ۪کو ژور تہِ ؤنِتھ، أسۍ ہٮ۪کو پانٛژھ تہِ ؤنِتھ، یِم مُختٔلِف چیٖز یِم چھِ، یِم بُنیٲدی چیٖز چھِ، تِمو منٛز چھُ اکھ علم۔ ییٚلہِ مُسلمانو علم ترٛوو، اِسلٲمی ثقافت گٔے کمزور۔ ییٚلہِ مُسلمانو علم ترٛوو تہٕ علمُک سُہ تعریٖف تہٕ سۄ ڈیفنیشن یۄس خۄداوندِ مُتعال پننِس رسوٗلس ونان چھُ، تہٕ سۄ صفت یۄس یا تِم وظیٖفہٕ، تِم کامہِ یِم پیغمبرس یِوان دِنہٕ چھِ، بعنوانِ بہتریٖن تہٕ ساروی کھۄتہٕ برتریٖن عٲلِم، تِم ییٚلہِ مُسلمانو مٔشرایہِ، یہِ تمدُنٕچ یۄس یہِ بِلڈِنٛگ ٲس، یہِ ؤژھ چھلہِ چھلہِ واپس۔ تَمِچ مِثال چھُو اکھ تُہۍ۔ یہِ نہٕ تُہی یوت کینٛہہ، یہِ نہٕ ؤنِو تُہۍ مثلاً تۄہہِ چھُسو بہٕ وَنان، نہ۔ وۄنۍ یِمن نہٕ اَمہِ بُنیٲدی، یعنی اَمہِ ثقافتٕچ تہٕ اَمہِ تمدُنٕچ بُنیٲدی علم تہِ پتہ چھِ کِہیٖنۍ۔ بُنیٲدی علم کتھ منٛز چھُ؟ کتھ منٛز چھُ؟ تۄہہِ چھُو گوٚمُت عادت، کھولوُن کانٛہہ بیکارا اتھ نہ ممبرس، تُہۍ وٕچھوس پتہٕ تھلہِ تھلہِ۔ ذٲکِر تُلوُن، سُہ تہِ چھُ بِچارٕ کرٛٮ۪کہٕ دِوان، تُہۍ تہِ چھِوس کلہٕ بۄن کُن تھٲیِتھ، مٔنٛزۍ اوٗنٛہ، مٔنٛزۍ آہ کران۔ اسلٲمی تمدُنٕچ بُنیاد یُس علم چھُ، سُہ چھُ قرآن منٛز۔ ییٚلہِ نہٕ وۄنۍ قرآنٕے کٲنٛسہِ پتہ اوس، گوٚو یَتھ بِلڈِنٛگ اگر چھلہِ چھلہِ والن تہِ یا وَسہِ تہِ بچایس کُس؟ یِمن بچاوٕنۍ چھِ، یِمن یَتھ پٮ۪ٹھ کٲم کرٕنۍ چھِ، تِمن ییٚلہِ نہٕ پتہٕے چھِ، تِم مۄکلیو کار۔ یَتھ وٕنکیٚس رہبر معظم انقلاب فرماوان چھِ کہِ وٕنکیٚس یۄس مُسلمان پٔرمٕتِس لیکھمٕتِس، خصوٗصاً جوانن یۄس کٲم چھِ، سۄ چھِ احیا کرٕنۍ اسلٲمی سِولایزیشن۔ یعنی یۄس گۄڈٕنیتھ آز برونٛٹھ 1400 ؤری یا 1400 کینٛہہ ؤری ییٚمِچ بُنیاد ترٛاونہٕ آیہِ، سۄ چھِ آز نَیہِ سرٕ وۄنۍ کھالٕنۍ۔ اَتھ چھِ کُنہِ جایہِ لَب پیٚمٕژ، اَتھ چھِ کُنہِ جایہِ دارِ خراب گٔمژٕ، یا مثلاً یہِ بِلڈِنٛگٕے چھِ ؤژھمٕژ، بُنیاد چھَس، بِلڈِنٛگ چھِ ؤژھمٕژ، یہِ بِلڈِنٛگ چھِ یِوان نَیہِ سرٕ واپس کھالٕنۍ۔ تہٕ ییٚمِچ اَکھ بُنیاد علم چھُ کہِ أسۍ چھِ قرآنَس منٛز تہِ پَران، اگر تُہۍ پَران ٲسِو، کیٛازِ وۄنۍ ہیوٚتُن مےٚ شَکٕے گژھُن۔ هو الذي بعث في الأميين رسولا منهم۔ ہاں، توٚر مےٚ فِکرِ۔ مکتب چھُو پوٚرمُت، مکتب چھُو نہ یِوان؟ کِنہٕ سُہ ترٛووُ؟ يتلو عليهم آياته ويزكيهم ويعلمهم الكتاب۔ یِم آے یِہوٚے علم دِنہِ، لُکن عٲلِم بناونہٕ، پتہٕ پننہِ علمہٕ سۭتۍ کرن تِم۔ یہِ چھُ اکھ مُہِم تریٖن رُکُن اِسلٲمِک سِولایزیشن۔ تہٕ سِولایزیشن کیازِ چھُ ضوٚرتھ، اکھ ماحول کیازِ چھُ ضوٚرتھ، سُہ چھِ أسۍ پانہٕ وٕچھان۔ چوٗنٛکہِ أسۍ چھِنہٕ اِسلٲمی ماحولس منٛز، أسۍ چھِنہٕ تیٖژاہ سُہ، یَتھ نہٕ أسۍ وَنو، سُہ تحرُک چھُنہٕ اَسہِ منٛز کینٛہہ تِمن اِسلٲمی اہدافن کُن گژھو أسۍ گامزن، سُہ تحرُک چھُنہٕ، چوٗنٛکہِ ماحولٕے چھُ بدل۔ وۄنۍ چھِ اَسہِ یِم زٕ رٮ۪تھ یا ماہِ رمضان یِوان، یہِ چھِ أسۍ اکھ سُہ پانس پٮ۪ٹھ اکھ سُہ حٲوی کران اکھ چیٖز، پتہٕ چھِ أسۍ یِمن دۄن رٮ۪تن عزادٲری کران تہٕ ہُتھ رٮ۪تس نٮ۪ماز پران تہٕ بیٚیہِ مناجات و دعا و قرآن چھِ أسۍ تِم تتھ رٮ۪تس پران۔ یہِ چھُ، چوٗنٛکہِ ماحول چھُنہٕ اَسہِ صحیح کینٛہہ، أسۍ چھِنہٕ تَتھ ماحولَس منٛز ییٚتَس یِم چیٖز دَپَن اَسہِ کَرُن۔ سون سکوٗلُک نظام، سون تعلیٖم و تربیتُک نظام چھُنہٕ یِم چیٖز۔ اَمے چھُ ضروٗرت، اگر پَنٕنۍ سِولایزیشن بَنہِ، اگر پَنُن ماحول بَنہِ، یَتھ منٛز تِمَن بُنیادَن پٮ۪ٹھ یی کٲم کَرنہٕ، یِم خۄدا تہٕ رسوٗل صلی اللہ علیہ وآلہ وسلم وَنان چھِ، تہٕ یِم تمام یۄس یہِ لُکھ چھِ، یِم روزن اتھ مقصدس حٲصِل کرنس منٛز کٲم کران۔ سُہ بناونٕچ کوٗشش چھِ کرٕنۍ پرٛٮ۪تھ أکِس۔ مثلاً، أسۍ چھِ ونان، پگاہ ہسا کرِ ظہوٗر امام زمان عجل اللہ۔ ہوٚپ، امام زمان کرِ ظہوٗر، سُہ کیٛاہ کرِ؟ تٔمِس کیٛاہ چھُ کرُن؟ یہِ تہِ چھِ أسۍ وَنان کہِ ٲخری فرد یُس تمنا تہٕ آرزوٗ اوس انبیان، 124,000 پیغمبرن علیہم السلام، ائمہ اطہارن، یُس تمنا اوس، سُہ کرِ پوٗرٕ یہِ اکھ نفر۔ یہِ چھُ ٲخری۔ کرُن کیٛاہ چھُس؟ نمازِ جماعت چھَس برگزار کرٕنۍ، نمازِ جمعہ چھَس برگزار کرٕنۍ، واز چھُس پرُن، کیٛاہ چھُس کرُن؟ تٔمِس چھِ یِہوٚے اِسلامِک سِولایزیشن نَیہِ سرٕ یوٗنِؤرسل بناوٕنۍ، تمام کایناتس منٛز یہِ اتھ پٮ۪ٹھ کٲم کرٕنۍ۔ کیازِ ییٚلہِ ماحول بنایہِ، تیٚلہِ ہٮ۪کن تٔمِس افراد بٔنِتھ۔ اَکہِ اَکہِ ہیٚکہِ نہٕ سُہ گٔژھِتھ۔ اَکہِ دۄہ دی ؤترٕوٕنِس، بیٚیہِ دۄہ دی ٲلۍ پوٗرِس، بیٚیہِ دۄہ دی بڈگٲمِس، ییٖژاہ چھَنہٕ ہٮ۪کتھٕے۔ تٔمِس چھُ پوٗرٕ کایناتس پھیرُن، تٔمِس چھُ پوٗرٕ دُنیاہس پھیرُن۔ وۄنۍ اگر سُہ کٔشیٖرِ منٛزٕے گامہٕ پتہٕ گامہٕ پھسیو، سُہ نیرِ نہٕ ییٚتہِ، امریکہٕ کٮ۪ن تہٕ افریقہٕ کٮ۪ن کر واتہِ سُہ؟ لہذا تٔمِس چھُ سُہ اکھ سِولایزیشن ڈیولپ کرٕنۍ، ییٚمیُک اکھ اکھ فرد کٲم کران آسہِ، تہٕ تِمن اہدافن کُن، یِم اہداف الہی چھِ، یِمن اہدافن ہٕنٛدِ دستیٲبی خٲطرٕ، یِم اہداف حٲصِل کرنہٕ خٲطرٕ کرن یِم سٲری کٲم۔ اَسہِ چھُ یِم تعلیٖمات یِوان قرآن کہِ طرفہٕ۔ خب، تۄہہِ چھُو یہِ اکھ ماحول بناوُن، تۄہہِ چھُو اکھ ثقافت بناوُن، تۄہہِ چھُو اکھ تمدُن بناوُن، تۄہہِ چھُو کٲم کرٕنۍ، مگر اتھ چھُ اصوٗل اکھ۔ تُہۍ کٔرِو سۄ کٲم ییٚمیُک تۄہہِ علم چھُو۔ یعنی کٲم کرنہٕ برونٛٹھ کٔرِو علم حٲصِل تَمہِ کامہِ ہُنٛد یۄس تۄہہِ کٲم کَرٕنۍ چھو۔ بہٕ دِمو تۄہہِ یِتھ کٔنۍ مِثال۔ اکھ چیٖز چھُ اَسہِ یِوان تجرُبن، اکھ چیٖز چھُ یِوان تجرُبن۔ تجرُبہٕ سۭتۍ تہِ چھُ اِنسان علم حٲصِل، کانٛہہ چیٖز حٲصِل کران۔ حالانکہ بہٕ وَنہٕ نہٕ تھیورِٹِکٔلی ہٮ۪کو نہٕ علم ؤنِتھ کینٛہہ، مگر تجرُبتن، مثلاً، کانٛہہ چھُ دٔسِل کٲم کران، بیٛاکھ چھُ أمِس سۭتۍ کُنہِ وقتس موٚزوٗرۍ کران، پتہٕ چھُ تٔمِس شوق گژھان، بہٕ تہِ کرٕ ہا یہِ کٲم۔ سُہ چھُنہٕ تٔمِس تھیوری ونان کینٛہہ، سُہ چھُ تٔمِس سیوٚدُے ہاوان کیٛاہ دٔلیٖل، یہِ سیٖر چھِ تھاوٕنۍ یِتھ کٔنۍ، پتہٕ چھِ تھاوٕنۍ یِتھ کٔنۍ، یہِ گژھِ 9 آنچہِ، یہِ گژھِ 4 آنچہِ۔ یہِ چھُ تجرُبہٕ سۭتۍ پتہٕ ہیٚچھان۔ بیٛاکھ چھُ یِہوٚے کٲم کران مگر چھُ پران۔ کٲم چھِ یِہوٚے، سُہ چھُ وٕچھان، تٔمِس چھِ تھیوریٹِکلی ونان، اَتھ چھِ ڈایمٮ۪نشَنٕز تٔمِس ونان، اَتھ چھِ سٹرٛنٛگٕتھ تٔمِس ونان۔ ژٕ اگر یہِ اکھ راڈ ترٛاوَکھ اَتھ منٛز سٹیٖل، اَتھ کۭژاہ سٹرٛنٛگٕتھ بَڑِ۔ ژٕ اگر مثلاً، ہُم چھِ کران تجرُبہٕ تَتھ۔ ییٚمِس منٛز چھِ أسۍ وَنان اکھ محکم سٲزی، یعنی یہِ چھُ پَنُن یہِ علم کران باقین نسلن کُن ٹرانسفر۔ پتہٕ چھُ تِمن وَنان، تِم چھِ اَتھ منٛز نوٚو کران، ییٚلہِ تِم نوٚو سونٛچان چھِ۔ ہُہ چھُ أتھۍ تام یوٗتاہ أمِس أمۍ اُستادن ہیوٚچھنومُت چھُ۔ یہِ چھُ أکِس اُستادس پتہٕ، یہِ چھُ أمۍ سُنٛدُے ہیٚچھان۔ ہُہ چھُ 10 نفرن ہٕنٛز نظریات پران، پتہٕ چھُ سُہ پنٕنۍ اکھ نظریہ ترٛاوان۔ اَسہِ چھُ وَنان قرآن کہِ کانٛہہ کٲم آسیو کَرٕنۍ، گۄڈٕ کٔرۍزیو اَتھ نسبت تُہۍ علم حٲصِل، پَتہٕ کٔرۍزیو کانٛہہ کٲم۔ حتیٰ اگر تۄہہِ خۄدایَس پٮ۪ٹھ یقیٖن تھاوُن، یُس اَسہِ ابتدٲیی چیٖز چھُ، یُس اَسہِ ضروٗری چیٖز چھُ کہِ اَسہِ گژھِ یقیٖن آسُن خۄداے سٕنٛدِس آسنَس پٮ۪ٹھ، خۄداے سٕنٛدِس وحدٲنیتَس پٮ۪ٹھ۔ چوٗنٛکہِ ییٚلہِ اَسہِ یہِ آسُن، اَمیُک یقیٖن گژھِ، یہِ یقیٖن گژھِ اَسہِ عمل کرناوُن۔ یہِ یقیٖن کِتھ کٔنۍ گژھِ؟ علمہٕ سۭتۍ۔ تۄہہِ گژھیو کُنہِ چیٖزُک علم حٲصِل گژھُن۔ تیُتھ گژھیو نہٕ گژھُن کہِ اگر تُہۍ أکِس چیٖزس پٮ۪ٹھ پکان چھِو، یورٕ یِیو بیٛاکھ، سُہ وَنیو بدل کینٛہہ، تُہۍ بدلٲیِو سُہ، وَتھٕے بدلٲیِو۔ اکھ آیہِ چھِ قرآنس منٛز، لا تقف ما ليس لك به علم۔ یتھ پٮ۪ٹھ نہٕ علم آسہِ، تتنس ٲسۍزیو نہٕ تُہۍ ٹھہران، تتھ پٮ۪ٹھ ٲسۍزیو نہٕ کٲم کران۔ کیازِ؟ بالآخرے تُہُنٛد اکھ اکھ چیٖز یی پگاہ گٔنٛزراونہٕ۔ روزِ قیامت اکھ اکھ چیٖز یی تۄہہِ حساب ہٮ۪نہٕ۔ تمہِ ساتہٕ اگر یُتھُے اَسہِ پرٛژھن کہِ ژےٚ کیازِ کوٚرُتھ نہٕ یہِ، یا ژےٚ کیازِ کوٚرُتھ، ژےٚ اوسُے نا اَمیُک علم؟ مےٚ نِش آسہِ جواب، آ، مےٚ اوس علم۔ خب، ییٚلہِ علم اوسُے، تیٚلہِ کیازِ کوٚرُتھ یہِ؟ یا آسہِ مےٚ جواب یہِ کہِ مےٚ اوس نہٕ علم کِہیٖنۍ، تورٕ آسہِ تَمیُک جواب، خب، اگر نہٕ علم اوسُے، علم کیازِ کوٚرُتھ نہٕ حٲصِل؟ اَسہِ ٲس یہِ نٮ۪ماز پَرٕنۍ، خب، اَمہِ خٲطرٕ کُس علم چھُ حٲصِل کَرُن؟ یِم چھِ گٔمٕتۍ یِم بِچٲرۍ، یِم کٔژ تام نفر، یِم نہٕ گرِ لٔگۍ کُنے، یِم گٔے یِمن مدرسن منٛز، یِم آیہِ اورٕ اَسہِ وَننہِ، صُبحٲے پٔرۍزیو زٕ رکٲژ، دُپہرَس پٔرۍزیو ٲٹھ رکٲژ، شامَن پٔرۍزیو ستھ رکٲژ۔ نہ اوس یہِ علم کانٛہہ، تہٕ نہ چھُ اَمہِ خٲطرٕ کانٛہہ اَسہِ علم حٲصِل کَرُن۔ نتیٖجہٕ کیٛاہ گوٚو؟ کثرتن منٛز گٔے نٮ۪ماز گُزار۔ یعنی ییٖتیٛاہ آز برونٛٹھ 10 ؤری ٲسۍ، تَمہِ کھۄتہٕ 10 گن چھِ آز، تَمہِ کھۄتہٕ 20 گن آسان بیٚیہِ 10 ؤرین۔ کثرت گٔے نٮ۪ماز گُزارن ہٕنٛز۔ مگر یِم نٮ۪ماز گُزار بنے، یِمو ہیٚکا اکھ نٮ۪ماز گُزارن ہٕنٛز سِولایزیشن بنٲیِتھ؟ نہ۔ سۄ ہیٚچ نہٕ یِمو کریٹ کٔرِتھ کینٛہہ۔ مثلاً، أسۍ چھِ سٲری نٮ۪ماز پران۔ آیا سٲنِس علاقس منٛز چھا کُنہِ جایہِ اَتھِ یِوان اسلٲمی ثقافت؟ یِم اسلٲمی ثقافت یُس اَسہِ سیرت رسول اکرم صلی اللہ علیہ وآلہ وسلم منٛز نظر یِوان چھا، کُنہِ جایہِ چھا تَمیُک نام و نِشان؟ مسجد چھےٚ، مسجدن منٛز لُکھ چھِ، وۄتھا بیٖٹھی چھےٚ، سورُے کینٛہہ چھُ، یَتھ أسۍ نٮ۪ماز وَنان چھِ، مگر نٮ۪مازِ ہُنٛد نیٚبرٕ اثر نہ کُنے چھُ۔ کیٛازِ؟ یِمن کیٛاہ دٔلیٖل؟ خب، یِم چھِ گٔمٕتۍ نٮ۪ماز پرنہِ، یِم چھِ درٛامٕتۍ، لُکھ درٛاے، یِمن ووٚنُکھ نٮ۪ماز پٔرِو، گٔے۔ کیٛازِ پٔرِو، کَمہِ خٲطرٕ پٔرِو، تَمیُک علما چھُنہٕ یِمن کِہیٖنۍ۔ پگاہ چھُ اکھ سوال یِہوٚے، ہُہ گۄڈٕنیُک چیٖز یُس سوال گژھِ، سُہ کَمیُک گژھِ؟ نٮ۪مازِ ہُنٛد۔ إن قبلت قبل ما سواها۔ اگر یہِ قبوٗل گٔیہِ، تیٚلہِ گژھن سٲری قبوٗل۔ اگر یہِ واپس آیہِ، باقٕے یِم تہِ اَسہِ عملہٕ کَرِمَژٕ چھِ، طبقی رِوایت، تِم گژھن سارے رد۔ کیٛازِ؟ وجہ الدین چھُ نٮ۪ماز۔ بُتھ سانہِ دیٖنُک چھُ نٮ۪ماز۔ اِنسانس چھِ نٮ۪ماز عروٗج کرناوان۔ اِنسانس چھِ فِکرِ آسمانس کھالان نٮ۪ماز۔ خب، ییٚمہِ ساتہٕ یہِ علمہٕ روٚستُے اوس، فِکر کتھ لگہِ؟ ییٚمہِ ساتہٕ نہٕ اَتھ رٮ۪وایتَن منٛز چھُ أکِس، مثلاً، موازنہٕ ییٚلہِ کَرو، أکِس عٲلِم سُنٛد شۄنٛگُن أکِس جٲہِل سٕنٛز نٮ۪ماز پَرنہٕ کھۄتہٕ چھُ، عبادت کَرنہٕ کھۄتہٕ چھُ بہتر۔ أکِس عٲلِم سٕنٛز زٕ رکٲژ أکِس جٲہِل سٕنٛز، مثلاً، اَکہِ ؤریِچ نٮ۪ماز، مثلاً، یہِ چھُ برابر۔ کیٛازِ؟ چوٗنٛکہِ یِم زٕ رکعت معموٗلی زٕ رکعت پران چھُ، معموٗلی، نہ کانٛہہ خاص نٮ۪ماز نہٕ کینٛہہ، معموٗلی سورہ حمد و سورہ قل ہو اللہ۔ یُس یہِ زٕ رکعت نٮ۪ماز چھُ پران، أمِس چھِ پتہ بہٕ کیٛاہ پران چھُس، أمِس چھُ علم اَمہِ چیٖزُک۔ یہِ علم چھُ أمِس آسمانن کھالان۔ یہِ قرآن چھُ اَسہِ یِہوٚے علم دِوان کہِ یاد تھٲیِو، ییٚمیُک نہٕ علم آسیو، مہ کٔرِو تہِ۔ تُہُنٛدۍ کَن، ان السمع والبصر والفؤاد، تُہُنٛدۍ کَن، تُہُنٛدۍ یِم اعضا، یِم تۄہہِ اِن پُٹ ڈِوایسِز چھو یا یِم آوُٹ پُٹ ڈِوایسِز چھو، یِم سٲری چھِ پگاہ محکمس منٛز استادٕ کرٕنۍ، یِمن پرٛژھن پگاہ تۄہہِ کیٛاہ کوٚروٕ۔ چاہے سٲنۍ کَن چھِ، چاہے سون دٮ۪ماغ چھُ، یِمن پرٛژھن پگاہ، تۄہہِ کیٛازِ کٔروٕ یہِ کٲم ییٚلہِ نہٕ تۄہہِ اَمیُک علم اوسوٕ؟ گۄڈٕ کٔرۍزیو علم حٲصِل، پتہٕ کٔرۍزیو اَتھ پٮ۪ٹھ کٲم۔ علم وغٲر اگر کانٛہہ، یہِ چھُ شاید شہید مرتضیٰ مطہری رضوان اللہ تعالیٰ علیہ فرماوان، علمہٕ وغٲر اگر کانٛہہ عقیٖدٕ تھاوان کُنہِ چیٖزُک آسہِ، یہِ چھُ خرافہٕ۔ خرافت وغٲر چھُنہٕ کِہیٖنۍ، چوٗنٛکہِ أمِس چھَنہٕ دٔلیٖلٕے اَمِچ۔ گوٚو حظ ساروِیو کوٚر، بہٕ تہِ کَرٕ، خب دٔلیٖل کیٛاہ چھِ؟ کِہیٖنۍ۔ اگر تَمہِ وغٲر تھاوان آسہِ، یہِ چھُنہٕ صحیح چیٖز کینٛہہ، بلکہِ صحیح چیٖز چھُ یہِ کہِ اِنسان گژھِ علمٕچ پیروی کرٕنۍ۔ اصلاً بعضی مفسرین چھِ لیکھان کہِ خۄدا چھُ منع کران کُنہِ چیٖزٕچ پیروی کرٕنۍ ییٚمیُک نہٕ تۄہہِ علم آسہِ۔ خۄداوندِ مُتعال تہِ چھُ گۄڈٕ کران، دَپان چھُ، لا الہ، تُہۍ کٔرِو علمہٕ سۭتۍ حٲصِل الا اللہ۔ یعنی گۄڈٕ چھُ یہِ کوسچن تُلان ذہنس منٛز کہِ بہٕ چھُسو تۄہہِ وَنان، یہِ کلمہٕ ییٚلہِ تُہۍ پٔرِو، تُہۍ گٔژھِو کٲفِر پٮ۪ٹھ بٔنِو تُہۍ مُسلمان۔ تُہۍ اگر خبر کیٛاہ تہِ ٲسِو، فقط یہِ لا الہ الا اللہ پرنہٕ سۭتۍ بٔنِو تُہۍ مُسلمان۔ مگر یُس یہِ لا الہ الا اللہ پرِ، تٔمِس چھُ گۄڈٕ کرناوان اِنکار۔ ژٕ سمجھ دٔلیٖل چھےٚ کیٛاہ؟ دَپان چھُ یہِ چھُ یہِ سورُے یُس یہِ دُنیا چھُ، یہِ چھُ علمٕے یوت۔ ژٕ کر علم حٲصِل، پتہٕ کر ژٕ اقرار، کانٛہہ چھُ ییٚمۍ یہِ بنوومُت، تتھ چھُے ژےٚ وزن، تتھ چھُے۔ سۭتۍ چھُ یہِ تہِ پننِس رسوٗل سٕنٛدِ ذٔریعہٕ یِم چیٖز تہِ فرماوان کہِ یُس یہِ علم تُہۍ حٲصِل کٔرِو، یہِ کَمہِ خٲطرٕ گژھیو تۄہہِ آسُن؟ کم چیٖز چھِ یِم علمس تباہ کران چھِ؟ علم چھُ واریاہ، مٲنۍتو، عظیٖم چیٖز، خود اکھ معنوی چیٖز، یہِ چھُنہٕ کانٛہہ مٲدی چیٖز کینٛہہ، یہِ چھُنہٕ دُنیٲوی چیٖز کینٛہہ، یہِ چھُ ہیٚرِ الہی چیٖز۔ مگر یہِ کیٛازِ چھُو نہٕ تۄہہِ کُنہِ ساتہٕ پکناوان برونٛٹھ کُن؟ کم چیٖز چھِ تِم بنان بٲعث کہِ یہِ یُس یہِ بُنیاد چھِ امہِ تمدُنٕچ، تۄہہِ چھُو یہِ، مگر تُہۍ چھِو نہٕ ہٮ۪کان اکھ تمدُن بنٲیِتھ کینٛہہ، تُہۍ چھِو نہٕ ہٮ۪کان یہِ بِلڈِنٛگ کھٲلِتھ، ییٚلہِ کہِ تۄہہِ نِش وسیٖلہٕ چھُ۔ تتھ تہِ چھُ رسول اکرم صلی اللہ علیہ وآلہ وسلم فرماوان کہِ اتھ کیٛاہ مسلہٕ چھُ۔ اکھ چیٖزا چھُ، گفتگوا اکھ چھُ بین پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم و ابو ذر غفاری۔ ابو اسود دؤلی، اگر نہٕ اشتباہ گژھن، سُے چھُ امیُک رٲوی، شاید اشتباہ اگر نہٕ گژھِ۔ سُہ چھُ گژھان ابو ذرس ربضس منٛز ملاقات کرنہِ۔ پتہٕ چھُ ابو ذر غفاری تٔمِس ونان، اکہِ دۄہ اوسُس بہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم، تِم ٲسۍ مسجد النبی منٛز بِہِتھ۔ پتہٕ ووٚنمکھ کہِ یا رسول، مےٚ کٔرۍتو کینٛہہ وصیتا، کینٛہہ نصیحتا کٔرۍتو۔ تہٕ تِمو فرمووُم تو، یا ابو ذر، بہٕ کرے نصیحت، یہِ تھٲیزِ یاد، یُتھ نہٕ یہِ مٔشراو۔ پتہٕ کٔرٕن مُختٔلِف چیٖزن مُتعلق کٔرٕن مےٚ سُفٲرِش۔ تہٕ تِم چھِ وٕنکیٚس موٗجوٗد یِمن کِتابن منٛز۔ اگر تۄہہِ وقت آسہِ تہٕ تُہۍ ہیٚکِو تِم تتھ منٛز پٔرِتھ۔ تتھ منٛز چھُ اردو ترجمہٕ تہِ تہٕ فارسی تہِ تہٕ انگلش تہِ تہٕ عربی تہِ۔ تتھ منٛز چھُ اکھ چیٖزا فرماوان رسول اکرم صلی اللہ علیہ وآلہ وسلم ابا ذرس کہِ بدترین لُکھ یِم پگاہ قیامتُک دۄہ آسن، تِم آسن تِم عٲلِم یِمن ہُنٛد نفع تِہنٛدِ علمہٕ سۭتۍ ووت نہٕ۔ عٲلِم چھِ، علمس چھُکھ نہٕ اِنکار کینٛہہ، یعنی تِم چھِنہٕ اَن پَڑھ کینٛہہ، اَن پَڑھو تُل طوٗفان نہ، بلکہِ تِم چھِ عٲلِم، مگر تَمہِ سۭتۍ کیٛاہ گوٚو؟ یعنی تِمو یُس یہِ علم حٲصِل کوٚر، تَمہِ سۭتۍ ووت نہٕ نفع نہ تِمن پانسٕے تہٕ نہ کٲنٛسہِ۔ علم پوٚرُکھ، مگر یَتھ وَتہِ منٛز خرٕچ کَرُن اوسُکھ، تَتھ وَتہِ منٛز گوٚو نہٕ سُہ خرٕچ کِہیٖنۍ، بلکہِ یہِ علم کوٚرُکھ استعمال دُنیٲوی چیٖزن خٲطرٕ، دُنیٲوی اموٗرن خٲطرٕ۔ یعنی اکھ الہی چیٖز کُنُکھ مٲدی چیٖزن، اکھ قۭمتی تریٖن چیٖز ژھُنُکھ پٹرِ پٮ۪ٹھ کٕنِتھ۔ نتیٖجتاً أمۍ دیُت نہٕ یِمن پتہٕ فٲیدٕ۔ یِمن پٮ۪ٹھ ٲس اُمید یہِ کہِ یِم ہٮ۪کن دُنیاہس بدلٲیِتھ، یِمن پٮ۪ٹھ ٲس اُمید کہِ یِم ہٮ۪کن دُنیاہس گاش أنِتھ، مگر یِمو کوٚر نہٕ تِم چیٖز کِہیٖنۍ۔ لہذا یِم چھِ بدتریٖن نفر یِم پگاہ قیامتس منٛز آسن۔ ییٚلہِ کہِ بُنیاد، یِتھ کٔنۍ مےٚ عرض کوٚر، اکھ بُنیاد چھِ اَمہِ تمدُنٕچ، یُس رسول اکرم صلی اللہ علیہ وآلہ وسلم 23 ؤرین محنت کران تہٕ پتہٕ اَمِچ بُنیاد تراوان چھُ، اَمیُک چھُ اکھ علم۔ مگر تِم عٲلِم یِمن ہُنٛد نہٕ نفع واتان چھُ، یہِ تہِ آسہِ مےٚ ییٚتہِ واریاہ لٹہِ عرض کوٚرمُت، تۄہہِ تہِ آسیو یہِ بوٗزمُت۔ اَسہِ چھُ یِوان یہِ وننہٕ کہِ تُہۍ اگر یہِ علم پٔرِو، تۄہہِ اگر خۄداے نوٗر دِیو، تہٕ یہِ تہِ چھُ خۄداے سٕنٛزِ منشا مُطابق، خۄداے سُنٛد یژھُن ییٚمِس یہِ عطا کرِ۔ کٲنٛسہِ چھُ دِوان لفظن ہُنٛد، سُہ چھُ ہٮ۪کان لفظ پٔرِتھ، تہٕ ییٚمِس خۄداے کینٛہہ عنایت کرِ، تٔمِس چھُ تراوان لفظن ہُنٛد معنی پتہٕ۔ تٔمِس چھُ تران فِکرِ یِم لفظ کیٛاہ وَنان چھِ۔ بعضی مثلاً اکثر چھِ أسۍ پران بیٚیِس پرناونہٕ خٲطرٕ۔ یُس سبجکٹ بہٕ پران چھُس، پگاہ پرناوَن بہٕ یہِ بیٛاکھ۔ تِمے کِتابہٕ، سۄے تَمِچ توضیح، سُے تبیٖن، تِمے تشریح، یِم مےٚ اُستادن ونِمَژٕ چھےٚ۔ وۄنۍ تھوڑا بہٕ چھُس اَتھ منٛز گژھان، ییٚلہِ وۄنۍ پران پران لوٚگُس، مےٚ تہِ چھُ کینٛہہ اَتھ ذہنس منٛز یِوان، سُہ چھُس پٮ۪ٹھ رلاوان، واتناوان چھُس بیٚیِس۔ تِم تہِ چھِ اَمے چیٖز، کیٛازِ تِمن چھُس بٕے وَنان، کیٛازِ چھُو پَرُن، نوکری چھو کَرٕنۍ، کیٛازِ چھُو پَرُن، رۄپیہِ 10 کمٲیِو، کیٛازِ چھُو پَرُن، دُنیا کیٛاہ وَنیو، اگر اَن پَڑھ روٗزِو، دُنیا کیٛاہ وَنیو، دَپیو دُنیا ووت کوٚت تام، تُہۍ چھُو وُنہِ اَن پَڑھٕے۔ تِمن چھُس بہٕ اَمہِ خٲطرٕ پَرناوان، نتیٖجتاً تِم تہِ چھِ یی بَنان۔ تِم تہِ چھِ اَمے تفکرٕکۍ فرد بنان تہٕ تِم چھِ پتہٕ بیٚیِس أکِس نسلس تہِ یِتھَے کٔنۍ بناوان۔ تِہُنٛد دیُت چھُنہٕ بُتھِ آسان کِہیٖنۍ۔ تُہۍ چھِو وٕچھان، واریاہ کم نفر چھِ دُنیاہَس منٛز یِہُنٛد علم اِنسانن بکار لوٚگ۔ تِم چھِ اقلیتس منٛز، ماینارٹی منٛز۔ ییٖتیٛاہ پران چھِ، ییٖتیٛاہ یونیورسٹین تہٕ کالجن تہٕ مدرسن منٛز لُکھ پران چھِ، تیٖتیٛاہن ہُنٛد علم چھُنہٕ بکار لگان۔ کینٛہہ چھِ نیران، کینٛہہ ماینارٹی منٛز آسان تِم نفر، یِہٕنٛز راتس دُہٕچ محنت، تفکر، تِہُنٛد سُہ صُبحن شامن جستجو، تحقیق، ریسرچ کرُن، یہِ چھُ بناوان اکھ کِتاب۔ سۄ کِتاب چھِ پتہٕ دُنیہکٮ۪ن لُکن ہُنٛد تقدیٖر بدلاوان۔ تٔمِس چھِ پرٛژھان، "ژےٚ کیٛاہ کوٚرُتھ؟" سُہ چھُ دَپان، "مےٚ اوس مقصد اکھ۔ بہٕ ییٚلہِ یہِ سبجکٹ پرٕ، مےٚ اوس اتھ منٛز مقصد یہِ کہِ بہٕ گوٚژھُس امہِ کہِ ذٔریعہٕ دُنیاہس منٛز کانٛہہ نٔو فکرا ایجاد کرٕنۍ۔" اکھ فلاسفر چھُ، شاید لینگویج ہُنٛد فلاسفر چھُ، تٔمۍ چھِ اکھ کِتاب لیٚچھمٕژ 75 پیجن پٮ۪ٹھ۔ یہِ چھَنہٕ بٔڑ کانٛہہ کِتاب، 75 پیجن پٮ۪ٹھ لیٚچھ تٔمۍ کِتاب۔ 75 پیجن پٮ۪ٹھ لیٚچھِن، سۄ کٔرٕن تَمہِ وقتہٕ کٮ۪ن برتریٖن یِم مُفکِر ٲسۍ فرانسس منٛز، سۄ کٔرٕن تِمن، دوٚپنکھ، "یتھ کِتابہِ دِیِو نظر۔" سُہ اوس گریجویشن اوس کران یا پوسٹ گریجویشن اوس کران۔ تِمو بُلوو سُہ۔ پتہٕ دوٚپہس، "ژٕ کر ایپلاے PhD خٲطرٕ۔ تہٕ یُس ژےٚ یہِ کِتاب 75 ورقن لیٚچھمٕژ چھے، یہِ مانو ژےٚ أسۍ تھیٖسِس PhD، ژےٚ کرو أسۍ ایوارڈ دِمو أسۍ۔ کیٛازِ یہِ ژٕ لیکھان چھُکھ، یہِ چھُنہٕ وُنیُک تام آمُت لیکھنہٕ اَتھ سبجیکٹس منٛز۔ چھُ معموٗلی کِتاب 500 پیجن ہٕنٛز۔ سۄ بنے پننِس سبجیکٹس منٛز اکھ مین سورس۔ تٔمِس دوٚپُکھ، ژےٚ دوٚپ نا مےٚ اوس شوق لینٛگویج پٮ۪ٹھ کٲم کرنس، بہٕ اوسُس سونٛچان بہٕ گوٚژھُس کانٛہہ تیُتھ چیٖز اکھ کرُن کہِ یُس یہِ فلاسفی آف لینٛگویج چھُ، زبانیاتُک یُس مےٚ یہِ فلسفہٕ چھُ، یتھ منٛز گوٚژھ بہٕ کینٛہہ نوٚو کرُن۔ تٔمِس گوٚو ہتہٕ بوٚد ؤری قبرِ ژامتِس، تٔمۍ سٕنٛز کِتاب چھِ وُنہِ نژان، سۄ چھِ وُنہِ سٔرو کران۔ تٔمۍ بنایہِ پتہٕ تَمہِ پتہٕ لیٚچھن۔ یِم چھِ کینٛہہ نفر یِم، کیٛازِ یِمن چھُ پرنس نِش آسان واریاہ بوٚڑ مقصد۔ یِہنٛدِ علمہٕ سۭتۍ چھُ، حالانکہ خۄدا بہتر، بہٕ ہٮ۪کہٕ نہٕ اتھ منٛز جسارت کٔرِتھ کینٛہہ، خۄدا بہتر زانان۔ بِلاخرہ توحیٖد چھُ اکھ معیار، خۄدا ییٚمِس پگاہ جنتس سوزِ، توحیٖد چھُ اکھ معیار، خۄدا مانُن چھُ اکھ معیار۔ یِمن علماہن سۭتۍ کیٛاہ کرِ خۄدا، سُہ زانہِ خۄدا۔ کہِ یِہنٛدِ اکہِ پیراگراف لیکھنہٕ سۭتۍ، یِہنٛدِ اکھ کِتاب لیکھنہٕ سۭتۍ دُنیا بدلیو، انسٲنیتُک طرز و طریٖقہٕ، فکرِ ہُنٛد روزنُک بدلیو، لُکو ہیوٚک سمجھُن پننہِ ٹیکسٹ بُک۔ مثلاً آز ییٚلہِ أسۍ وٕچھان چھِ مُختٔلِف فلاسفرن ہٕنٛز یِم کِتابہٕ، تِم یِم پران چھِ، پتہٕ ییٚلہِ تِم قرآن پران چھِ، تِم چھِ اکھ نٔوٕے تفسیٖرا ونان قرآنس۔ یِہنٛدِ امہِ علمہٕ سۭتۍ ہیوٚک اسہِ پننِس دیٖنس اصل پٲٹھۍ سمجھِتھ تہٕ برونٛٹھ کُن وات۔ اسہِ توٚر فکرِ کہِ امیر المؤمنین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ خطبہٕ فرماوان چھُ، یہِ کمن چیٖزن پٮ۪ٹھ چھُ زور دِوان، یِم کیٛاہ چیٖز چھُ؟ اتھ چھُنہٕ شکٕے کینٛہہ، اسلٲمی دُنیاہس منٛز تہِ چھِ ییٚتہِ ٲسمٕتۍ برتریٖن افراد یِمو یِم کٲم کٔر، مگر تِہُنٛد لٹریچر محدوٗد روٗد، ترجم گوٚو نہٕ، یا ساروی کھۄتہٕ بوٚڑ نۄقصان کہِ تِمن یُس پتہٕ فخلف من بعدهم خلف، یِم تِم پتہٕ آے، تِہنٛدۍ نسل مثلاً ٲسی اضاعوا الصلاة واتبعوا الشہوات، اسہِ ترٛوو علم أتی، أسۍ گٔے باقین چیٖزن کُن۔ لہذا تِہنٛزٕ کِتاب کٕنکھ مسالہٕ والٮ۪ن، تِم دِژکھ مثلاً گرِ سُہ جہاز ٲسۍ أسۍ بناوان تیٚلہِ لۄکچارٕ یِمن ہُنٛد، نہ، پیپرُک سُہ جہاز ٲسۍ بناوان۔ تِم کِتاب کتہِ ٲسۍ؟ تِم ییٚلہِ نہٕ پرنٕے تٔج تہٕ تِم دوٚپُکھ وۄنۍ کتھ چھِ، یا اگر کانٛہہ آو دوٚپنکھ ہسا نِیِو سا رۄپین 10 نِیِو، توتہِ بنن رۄپیہِ 10، شامن بنہِ بتہٕ پھوٚلٕے۔ کیٛازِ تِم افراد درٛاے نہٕ یہِ سُہ میٖراث رٹہن۔ ہُمو کوٚر یہِ اکھ پرورش اکھ، تِہُنٛد سُہ میٖراث چھُ وُنہِ تہِ پکان۔ کہِ تِم افراد ییٚلہِ پگاہ خۄدایس برونٛٹھ کنہِ استاد گژھن، تِم ییٚلہِ ونن خۄدایس کہِ أسۍ چھِ عٲلِم فلٲنۍ سبجیکٹٕکۍ، اسہِ پوٚر، سانہِ علمہٕ سۭتۍ میوٗل نفع پوٗرٕ عالمِ انسٲنیتس۔ اکہِ لٹہِ نہٕ کینٛہہ، ساسہٕ بٔدِس ؤرِیس تام اوس سانہِ تھیوری برونٛٹھ کُن پکان۔ یِم مُسلمان علماء چھِ، تِمن چھُ اکھ برتری کہِ تِم چھِ توحیٖدٕکۍ قٲیِل تہِ۔ تِم ییٚلہِ خۄدایس برونٛٹھ کنہِ استاد گژھن، یِمو یِم کٲم کٔرمٕژ چھِ، یِم علماء چھِ اسہِ فلسفس منٛز چھُ، ادبیاتس منٛز چھُ، فقہس ہو، حدیث ہو، یِمن چیٖزن منٛز، یا جغرافیہس منٛز، یا تاریخس منٛز، یا ساینسس منٛز یِم چھِ مُسلمان، تِمن چھُ اکھ چیٖز یہِ کہِ أسۍ چھِ قٲیِل لا الہ الا اللہ۔ أسۍ چھِ ژےٚ اکھ پنٕنۍ موحد چھِ۔ دوٚیِم چھِ اَسہِ علم تہِ پوٚرمُت، سانہِ علمہٕ سۭتۍ چھُ دُنیا روشن گوٚمُت۔ تِم تہِ چھِ ماینارٹی منٛزٕے، تِم تہِ چھِ واریاہ کم۔ اکثر یعنی اَسہِ چھِ ہاوان کہِ تُہۍ بٔنِو، پٔرِو، مگر تُہنٛدِ پرنہٕ سۭتۍ گوٚژھ لُکن واتُن فٲیدٕ۔ یُتھ نہٕ پگاہ تیُتھ کارا کٔرِو کہِ خۄدا دَپہِ، یِم چھِ ساروی کھۄتہٕ بدتر نفر، یِمو چھِ تلاش کٔرمٕژ، جدوجہد چھِ کٔرمٕژ، کنٹربیوشن چھُکھ نہٕ کِہیٖنۍ، یِمن ہُنٛد دیُت چھُنہٕ کِہیٖنۍ، یِمو بدلوو نہٕ کِہیٖنۍ، یِمو کوٚر نہٕ کِہیٖنۍ۔ یا ابا ذر، پگاہ وٕچھکھ ژٕ قیامتس منٛز یِم لُکھ آسن ساروی کھۄتہٕ۔ بیٚیہِ یُس علم کرِ، امہِ خٲطرٕ ژھانٛڈِ کہِ دُنیٲوی اموٗر گژھن مےٚ ٹھیٖک گژھٕنۍ، لُکن ہٕنٛز خوشنوٗدی گژھِ، مےٚ گژھن رشتہٕ دار ژور خۄش گژھٕنۍ، مےٚ گژھِ مول خۄش گژھُن، مےٚ پوٚر، یِمن میلہِ نہٕ پگاہ جنتٕچ بوے تہِ کِہیٖنۍ۔ یعنی یِم ہٮ۪کن نہٕ جنتٕچ مُشک تہِ، ییٚلہِ کہِ زندگی چھےٚ گُزٲرمٕژ کتھ منٛز؟ علمس منٛز۔ کمہِ خٲطرٕ؟ گوٚبرِ میانہِ، کر محنت، پر، ژےٚ کیٛاہ گژھی، بہٕ دِمے کتھ ٹیوٗشن سینٹرس منٛز چھُے گژھُن، کۭژاہ رۄپیہِ چھے دِنۍ، بہٕ دِمے، بنُن کیٛاہ چھُے؟ ژٕ بن پگاہ ڈاکٹر، توتہِ میلی رۄپیہِ لچھ تنخواہ۔ وٕنکیٚس اگر مےٚ 2 کنال کٕنۍ، صُبحن ہٮ۪ککھ ژٕ 4 کنال واپس۔ گوٚو، یہِ چھُ مقصد۔ یہِ چھُ بنان تی، تہٕ سُہ بٔنِتھ چھُ یہِ پتہٕ أمِس مٲلِس سۭتۍ سُہ برتاو کران، ییٚمۍ تمام پنُن سورُے کُن یہِ پرناونہٕ خٲطرٕ۔ تٔمِس چھُ دپان، "ژٕ بیٚہہ الگ، بہٕ روزے وۄنۍ، کیازِ ژٕ چھُکھ ان پڑھ، بہٕ چھُس وۄنۍ ڈاکٹر، میون سرکل چھُ الگ، چون سرکل چھُ الگ۔" مول چھُ آسان پتہٕ فریاد دِوان، مگر غلطی کٔمِس چھِ؟ ییٚمہِ ساتہٕ مقصدٕے تیُتھ دیُتنَس پست چیٖز، سُہ کتہِ کھسہِ آسمان؟ اسلامٕچ چھِ اکھ خوٗبی کہِ گرچہِ کہِ أسۍ چھِنہٕ، چوٗنٛکہِ أسۍ چھِ سٲری، چھُنہ سُہ ماحولیاتی دیٖن پکناوان، کہِ أسۍ چھِ پھسیمٕتۍ مُسلمانن منٛز، أسۍ چھِ پھسیمٕتۍ شیعن منٛز، لذا چھِ أسۍ یہِ دیٖن قبوٗل کران۔ اگر اَسہِ بدل کانٛہہ ماحول میلہِ تہٕ أسۍ گژھو توکُن تہِ۔ اکھ خوٗبی چھِ اسلامس تہٕ اتھ تعلیٖماتِ قرآنن، یِمن چیٖزن، خصوٗصاً ذِکرِ سید الشہداء۔ یہِ چھِ تحول انان، یہِ چھِ تبدیٖلی انان، یہِ چھِ تفکر بدلاوان۔ یہِ چھِ اتھ خوٗبی۔ چہِ تُہۍ قرآن پٔرِو، چہِ تُہۍ نہج البلاغہ پٔرِو، چہِ تُہۍ صحیفہ سجادیہ پٔرِو، چہِ تُہۍ تاریخ اسلام پٔرِو، چہِ تُہۍ مناجات امیر المومنین پٔرِو، کانٛہہ تہِ پٔرِو، یہِ مجموعہٕ یُس یہِ چھُ، من جملہ ذکر مصیبت سید الشہداء، یہِ امِچ کٲمٕے چھِ، یہِ چھُنہٕ تتہِ دِوان أکِس سٹیٹس منٛز روزنہٕ کینٛہہ، أکِس حالتس منٛز، یہِ چھُ بدلاوان۔ مگر تیٚلہِ ییٚلہِ یہِ علمن پوٚرمُت آسہِ۔ محرمس منٛز ژاو، صفرس منٛز درٛاو، نَیہِ محرمہٕ پیٛاروس بیٚیہِ، یہِ ہیٚکہِ نہٕ کٕہٕنۍ تہِ تغیٖر أنِتھ۔ سید الشہداء علیہ الصلوۃ والسلام سُنٛد اصلاً یہِ ونُن کہِ مےٚ چھِ تتھ اسلامس سلام کٔرمٕژ، خدا حافظی کٔرمٕژ، یتھ منٛز بیوقوف نفر ہی بنن عٲلمِ دیٖن، یتھ منٛز حٲکِم بنن تِم یِمن نہٕ دیٖنٕچ پتہ آسہِ، یتھ اسلامس منٛز رکوٗد آسہِ، ٹھہراو آسہِ، جموٗد آسہِ، خموٗد آسہِ۔ میٲنۍ بٔڑۍ بابن چھُنہٕ یہِ اسلام ووٚنمُت، بلکہِ میٲنِس اسلامس منٛز چھُ دۄہ کھۄتہٕ دۄہ ترقی۔ ساروی کھۄتہٕ ماڈٲرٕن تہٕ ساروی کھۄتہٕ اعلیٰ ترقی یافتہٕ یُس چھُ، سُہ چھُ سُہ یُس دیٖنِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ پکان چھُ۔ امیُک ماحصل چھُ یِہوٚے، نہ دُنیٲوی لحاظے یوت، بلکہِ معنوی لحاظ تہِ تہٕ مٲدی لحاظ۔ اصل اگر کانٛہہ مُسلمان معنوی لحاظے یوت ترقی یافتہٕ آسہِ، مٲدی لحاظ آسہِ نہٕ کِہیٖنۍ، تٔمِس پٮ۪ٹھ چھُ شکٕے، أمِس چھُنہٕ پوٗرٕ اسلام توٚرمُت فِکرِ کِہیٖنۍ۔ وۄنۍ ییٚمۍ مٲدیات روٚٹمُت آسن تہٕ معنویات ترٛوومُت آسہِ، تٔمِس پٮ۪ٹھ تہِ چھُ شکٕے۔ یِم چھِ مُکمل اکھ أکِس۔ تُہۍ ہیٚکِو نہٕ معنوی درجات تیٖتِس کالس لٔبِتھ، ییٖتِس کالس تُہۍ مٲدیاتس منٛز جہاد کٔرِو۔ تُہۍ ہیٚکِو نہٕ کِہیٖنۍ کٔرِتھ۔ یِم چھِ ضروٗری، یِم زٕ چیٖز چھِ رلاوٕنۍ۔ تہٕ سید الشہداء علیہ الصلوۃ والسلام چھُ اکھ ٹرننگ پوینٹ تاریخ اسلامس منٛز، کہِ ییٚلہِ اسلامس زنٛگ لوٚگ، ییٚلہِ تفکر ختم گٔے، ییٚلہِ رکوٗد آو، ییٚلہِ جموٗد آو، ییٚلہِ لُکو ترٛوو پرُن، یِمن حٲکمن ووٚن تی چھُ، گاہے کرٮ۪کھ الہٕ ذبح، گاہے کوٚرُکھ کیٛاہ تام، گاہے اوٗنٹس بنووُکھ اوٗنٹِنۍ، اوٗنٹنِس بنووُکھ اوٗنٹ۔ فِکرے ییٚلہِ خاموش گٔے، تَمہِ ساتہٕ یُس ٹرننگ پوینٹ اسلامس گوٚو، سُہ چھُ قیامِ سید الشہداء۔ ییٚمۍ نٔو حیات دِژ اسلامس، ییٚمۍ نٔو زندگی دِژ اسلامس۔ حقیٖقت تہِ چھِ یہِ۔ ییٚمۍ نوٚو یِم تِم کلمات، تِم سخنان، یِم رسول اکرم صلی اللہ علیہ وآلہ وسلم تِمن ان پڑھن ؤنۍ، یِمو بالکل یِمن منٛز 180 ڈگری تغیٖر و تبدیٖلی آیہِ، تِم ٲسۍ وۄنۍ گٔمٕتۍ پرٛٲنۍ۔ امام حسینن کٔرۍ تِم پننہِ خوٗنہٕ سۭتۍ بیٚیہِ تازٕ۔ أسۍ چھِ تَمہِ کُے کار یہِ مجلسن منٛز پکناوان۔ وۄنۍ ییٚلہِ ییٚتہِ قرآنٕچ آیے آسہِ نہٕ پتہ، حدیثٕچ چھنہٕ کتھٕے، یہِ کیٛاہ تمدن سٲزی گژھِ؟ یہِ کُس امام حسینُن قیام یی برونٛٹھ کُن؟ تفکر حسینی کِتھ کٔنۍ پکہِ برونٛٹھ کُن؟ بالآخر اگر امام حسین علیہ الصلوۃ والسلام فرماوان چھُ، مےٚ چھُ کرُن احیاء دیٖن، احیاء دیٖن یعنی کیٛاہ؟ یعنی قرآن۔ خوب، تِم ٲسۍ پران، تتھ اوس نہٕ شک کٕہٕنۍ، مگر قرآن اوسُکھ نہٕ ساران کِہیٖنۍ۔ یِم کلمات رسول اکرم صلی اللہ علیہ وآلہ وسلمن فرمٲے، تِم اگر تُہۍ مطالعہ کٔرِو اتھ پوٗرٕ اتھ قیامس، سُہ کِتھ کٔنۍ چھُ حرف بہ حرف، لفظ بہ لفظ رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد یہِ فرزند تمہِ وقتہٕ کٮ۪ن لُکن تاران فِکرِ کیٛاہ چھُ گوٚمُت۔ اَسہِ چھُ یُس یہِ مجلس اَسہِ دِژمٕژ چھےٚ، یہِ چھُ اَسہِ اکھ قۭمتی چیٖز اکھ دیُتمُت، واریاہ قۭمتی چیٖز۔ مگر اَسہِ زٲنۍ نہٕ اَمِچ قدرا کِہیٖنۍ۔ تہٕ خۄداے سُنٛد قانوٗن چھُ، خۄدا رٔچھِن، خۄدا رٔچھِن۔ خۄداے سُنٛد قانوٗن چھُ کہِ اگر ہسا تُہۍ شُکُر کٔرِو میانٮ۪ن نعمتن، بہٕ کرو تۄہہِ نعمت ژٔر، بہٕ ہُرراوو نعمت۔ اگر کُفرانِ نعمت کوٚروٕ، بہٕ کرو سٮ۪ٹھاہ خطرناک عذاب کرو۔ تہٕ ساروی کھۄتہٕ شدیٖد عذاب چھُ یہِ نعمت نی اَسہِ منٛز۔ یُس اَسہِ تُلہِ ہا، ییٚلہِ سُے ژَلہِ، پَتہٕ کُس تُلہِ؟ اَسہِ چھِ حالت تِژھٕے، کثرتس منٛز چھِ أسۍ کران مجالس، مگر یُس یِمن منٛز اکھ عنصر وٕنکیٚس چھُ غٲب، سُہ چھُ یِہوٚے، یِمے چیٖز چھِ کہِ اَسہِ چھَنہٕ یہِ فِکِر کہِ تُہۍ یِم ییٚتہِ نَس بِہِتھ چھِو، تۄہہِ چھُ باسان تُہۍ چھِو ییٚتہِ وۄدروٕنِکۍ ظٲہِر کِنۍ یِم زٔمیٖندار شخص، عام اِنسان۔ اَسہِ ٲسۍ اساتیٖد وَنان، دَپان ٲسۍ، یِمن مجلسن منٛز چھِ یِوان اجازت دِنہٕ پتہٕ چھُ یِوان مجلس منٛز اَژنہٕ۔ ییٚلہِ نہٕ أسۍ سٹارٹس پرناوان ٲسۍ یِمن چیٖزن، کیازِ نۄم چھِ تِم یِم یٲری کران فرزندِ رسوٗلِ خۄدا، یِم کِتھ کٔنۍ ہٮ۪کن عام اِنسان ٲسِتھ؟ یُس یور ژاو، یُس مجلس منٛز بیوٗٹھ، سُہ کُنہِ تہِ سِنُک ٲسۍتن، سُہ کُنہِ تہِ وٲنٛسہِ ہُنٛد ٲسۍتن، سُہ کُنہِ تہِ طبقس سۭتۍ ٲسۍتن، اِوٕن سُہ کُنہِ تہِ مذہبس سۭتۍ ٲسۍتن، مگر سُہ آو مجلسِ سید الشہداء۔ یہِ کِتھ کٔنۍ ہیٚکہِ عام اِنسان ٲسِتھ؟ یہِ چھِ اکھ نعمت۔ تُہۍ گٔژھِو رِسالہٕ پٔرِو یِمن مُجتہدن ہُنٛد عزادٲری مُتعلق۔ یِم مراجع کرام، چاہے رہبر چھُ، چاہے یِم آیت اللہ سیستانی صٲب چھِ، چاہے مکارم شیرازی صٲب، یِم رِسالہٕ پٔرِو، رِسالہٕ۔ اکھ گوٚو ہُم بوزٕنۍ، بیٛاکھ گوٚو رِسالہٕ پٔرِو۔ یُس یہِ بابِ عزادٲری چھُ، یہِ پٔرِو۔ تُہۍ وٕچھِو اَتھ منٛز تِم احکام چھِ کہِ بعضی چھَنہٕ اَسہِ پَیی، یعنی بعضی چیٖز چھِ أسۍ کَران، تِم چھِ احکامَن خلاف۔ حتیٰ کہِ مکارم شیرازی حفظہ اللہ چھُ أکِس سوالَس جوابَس منٛز لیکھان کہِ تۄہہِ چھُو نہٕ، یعنی شرعاً حقٕے کانٛہہ، تُہۍ ہیٚکِو نہٕ کانٛہہ مجلِس منٛز نٮ۪بر کٔڑِتھ۔ تٔمِس سوال کران، اگر اَسہِ وٕچھ مجلِس منٛز ژاو کانٛہہ، یہِ چھُنہٕ صحیح نفر کِہیٖنۍ۔ أسۍ زانون، سٲنِسٕے محلس منٛز چھُ، أسۍ زانون، أمِس دِمو أسۍ مجلِس منٛز اَژنہٕ۔ تِم فرماوان، تُہۍ چھُو نہٕ حق، تُہۍ کٔڑِو نٮ۪بر۔ بنان زن یِہوٚے مجلِس بنے أمِس خٲطرٕ بدلنُک سامان، تُہۍ ہیٚکِو نہٕ یہِ کٔڑِتھ نٮ۪بر کینٛہہ۔ أکسٕے چیٖزس منٛز چھِ اَسہِ علاوٕ، بہٕ کرٕ نہٕ سۄ جسارت کینٛہہ، البتہ وٕچھنہٕ چھُ یِوان تی، وَنہٕ نہٕ بہٕ سُہ زبٲنۍ کینٛہہ۔ پرٛٮ۪تھ کُنہِ جایہِ ییٚلہِ تُہۍ وٕچھِو کانٛہہ چیٖز، تَتہِ لیکھِو تۄہہِ اورٕ مُجتہد، اگر نہٕ فسادُک خطرٕ آسہِ، اگر نہٕ فسادُک خطرٕ آسہِ۔ مثلاً اکھ سوال چھُ یِمن لیکھان، شاید مقام معظم رہبری چھِ لیکھان کہِ زنانن ہُنٛد جلوٗسس منٛز نیرُن، زنجیٖر زنی کرٕنۍ، یُس تِم زنجیٖر زنی پانہٕ کران چھِ، بیٚیہِ سیٖنہٕ زنی کرٕنۍ، یہِ چھا جٲیز کِنہٕ نہ؟ تَتھ چھِ یِم لیکھان سیوٚدُے، نہ، یہِ چھُنہٕ جٲیز کینٛہہ۔ زنان نیرِ مثلاً دٔگۍ تُلنہِ سڑکہِ پٮ۪ٹھ، یہِ چھُنہٕ جٲیز کِہیٖنۍ۔ پتہٕ چھِکھ بیٛاکھ سوال لیکھان کہِ خوب عزادٲری ہٕنٛدٮ۪ن مثلاً یِمن مجلسن منٛز یا مثلاً با رعایت حجاب اسلٲمی چھِ پتہٕ پتہٕ پکان زنان، تِم چھِ ونان، یہِ وٕچھِو تُہۍ، اگر تُہنٛدِس علاقس منٛز یہِ فساد بنہِ، تیٚلہِ چھُنہٕ جٲیز کینٛہہ، فی نفسہِ چھُنہٕ اشکال کینٛہہ، مگر اگر تُہنٛدِس علاقہٕ، کیٛازِ مُمکِن چھُ تُہۍ اگر ایران گٔژھِو، تَتہِ وٕچھِو تُہۍ زنان، تِمن چھُ سُہ حجاب آسان برابر، تِم چھِ نیران۔ مُمکِن چھُ تَتہِ چھُ تِمن باسان ییٚتہِ نسا وۄتھِ نہٕ فساد، کانٛہہ جایا آسہِ ییٚتہِ نس یہِ فساد وۄتھِ یا حجاب اسلامیُک رعایت گژھِ نہٕ کِہیٖنۍ، یُس حجاب اسلامن ووٚنمُت چھُ تَمِچ رعایت گژھِ نہٕ کینٛہہ، خوب دَپان چھُ نہ، اَتہِ نس پَزِ نہٕ نیرُن کینٛہہ۔ یِمن چھُ یِوان یہِ سوال کرنہٕ کہِ یِم مثلاً کانٛہہ مجلسا چھِ، ییٚتہِ نس چھِ اَسہِ مستوٗرات تہِ بِہِتھ، یِہُنٛد وَدُن۔ اکھ مسلہٕ چھُ اَسہِ ہُہ کہِ اگر کٲنٛسہِ زنانہِ ہٕنٛز آواز بوزو، سِنگل أکِس زنانہِ ہٕنٛز آواز، سۄ چھِ اثر کران، تَتھ وَنہِ کانٛہہ نسا چھَنہٕ کران، تِم چھِ بٔلۍ خُرافات۔ سۄ چھِ اثر کران، سۄ ہیٚکہِ نہٕ نامحرم بوٗزِتھ۔ وۄنۍ چھِ اکھ اَکہِ جمٕچ آواز، اَتھ منٛز چھَنہٕ شناخت گژھان کٲنٛسہِ ہٕنٛز کِہیٖنۍ۔ مگر یِم چھِ تیوٗت احتیاط کران، وۄنۍ یہِ تہِ اگر نہٕ فساد گژھِ، تیٚلہِ چھُنہٕ مسلہٕ کینٛہہ۔ چوٗنٛکہِ یُس یہِ مجلس چھِ، یہِ آیہِ فساد ختم کرنہِ، یہِ آیہِ اصلاح کرنہِ۔ اگر وۄنۍ یِہوٚے مجلس گژھِ خراب، مۄکلیو۔ آ، تشخیٖص چھُ تۄہہِ دیُن۔ نہ حظ، اَسہِ چھُ زنان ییٚتہِ ودان، وۄنۍ کُس فساد گژھِ اَسہِ مثلاً؟ أسۍ تہِ چھِ ودان، یِم تہِ چھِ ودان، اَتھ منٛز چھُنہٕ خوب مسلہٕ چھُنہٕ کینٛہہ۔ زنان حظ اگر مجلس کرن، اگر نہٕ موٗجِبِ فساد گژھِ، مسلہٕ چھُنہٕ۔ فساد کتہِ نَس گژھِ؟ خوب زنان چھِ أنٛدرٕ کنہِ پران مرثی، یہِ چھُ گژھان نٮ۪بر، گوٚو فساد۔ یہِ چھُنہٕ جٲیز کینٛہہ۔ مجلس برگزار کرنس منٛز گژھِ فساد۔ مثلاً أسۍ کرو ییٚتنَس زنانن ہٕنٛز مجلس، یِمن چھُنہ بالآخرٕ یُن، یِمن ما چھُ ییٚتی یوت بِہُن، یِمن چھُنہ اورٕ یورٕ یُن۔ ییٚلہِ یِم اورٕ یورٕ یِن، یِم کرنا حجابس رعایت؟ مثلاً یِم آیہِ اورٕ زنانہٕ 100، 200، اپٲرۍ چھِ مرد تہِ پکان، یِم اژن یِمنٕے منٛز، گوٚو اختلاطِ زن و مرد، مۄکلیو۔ یِمن چیٖزن ہٕنٛز اگر رعایت گژھِ، فساد گژھِ نہٕ کینٛہہ، نہ گژھِ علمی فساد، نہ گژھِ جنسی فساد، نہ گژھِ فکری فساد۔ تتھ صورت حالس منٛز چھُ، مثلاً، اسہِ چھُ اکھ مسلہٕ اکھ وٕنکیٚس یہِ کہِ یتھ بناہس پٮ۪ٹھ علماو، یِم علماء قدیٖم ٲسۍ، تِمو کوٚر یہِ، بعضیو کوٚر اصلاً حرامٕے قرار، دوٚپُن، نسا یِمن گژھِ نہٕ دیُن، کیازِ زنانن منٛز اوس نہٕ پوٚرمُت لیوٚکھمُت کٕہٕنۍ۔ اسہِ چھُ مثلاً مردن منٛز مُشکل وٕنکیٚس کہِ بعضی چھِ تِم، چاہے خطیٖب چھُ، چاہے ذٲکِر چھُ، تِمو چھُنہٕ تیوٗتاہ پوٚرمُت کِہیٖنۍ۔ تِم ییٚلہِ کھٔتۍ اَتھ منٛز، أکِس اِمام بارَس منٛز، مےٚ کیٛاہ پَتہ یِم کیٛاہ فِکِر چھِ اَتہِ دِوان۔ وۄنۍ چھُ اَکھ چیٖز مردَس، أمۍ سٕنٛز آواز ہٮ۪کو نٮ۪بَر کُن ترٛٲیِتھ۔ مثلاً بہٕ چھُس ییٚتنَس تقریٖر کَران، یہِ آواز چھِ گژھان نٮ۪بَر، یہِ چھَنہٕ حرام کٲنٛسہِ بوزٕنۍ کینٛہہ۔ بہٕ اگر ییٚتنَس کینٛہہ غلط وَنہِ، نیٚبرٕ کَنہِ تہِ ہیٚکہِ کانٛہہ بوٗزِتھ، مگر زنانہِ ہٕنٛز آواز گژھِ نہٕ نٮ۪بر گژھٕنۍ کِہیٖنۍ۔ وۄنۍ اگر زنانہِ أنٛدرٕ کینٛہہ اورٕ یورٕ ووٚن، وۄنۍ کٔمِس گوٚو، وۄنۍ کٔمِس چھِ پتہ؟ اتھ صوٗرتس منٛز کہِ عٲلمہ آسہِ نہٕ کِہیٖنۍ، مثلاً ذٲکرہ آسہِ سۄ، ییٚمِس نہٕ علم آسہِ کِہیٖنۍ، اتھ منٛز چھُنہٕ اسہِ اجازت اژنس کٕہٕنۍ۔ أنٛدرٕ چھِ یِم پران، خوب، یہِ گوٚو أکِس ؤریَس پران، یہِ یۄس یِمن تقریٖر کران چھِ اتہِ یا یۄس یِمن مثلاً مرثی پران چھِ اتہِ، اتھ صوٗرتس منٛز کہِ یہِ چھنہٕ، نہ أمِس نہ چھِ پتہ علمٕچ، نہ چھِ أمِس پتہ فنِ مرثی کیٛاہ گوٚو۔ أکِس ؤریَس چھنہ یِمن یہِ پالان، یہِ چھُ بنٛد، کٲنٛسہِ چھنہٕ نیٚبرٕ پتہ کِہیٖنۍ۔ امیُک اثر پیٚیا یِمن پٮ۪ٹھ کِنہٕ نہ؟ مُمکِن چھُ کانٛہہ تیُتھ فردہ کرِ اتنس تقریٖر یُس احکامِ الٰہین اورُک یورُک ونہِ، کیٛازِ تٔمۍ آسہِ نہٕ پانہٕ رسالہٕ پوٚرمُت، تٔمِس آسہِ نہٕ تیوٗت علم کینٛہہ۔ تتھ صوٗرتس منٛز احتمالِ فساد چھُ، تتھ صوٗرتس منٛز دپو نہ سا، یِم نہ سا چھنہٕ کرنہٕ کینٛہہ۔ وۄنۍ اگر زنانن منٛز کانٛہہ عٲلمہ آسہِ، سۄ تہِ آسہِ آمٕژ پٔرِتھ لیکھِتھ، آسہِ آمٕژ اصل پٲٹھۍ، تٔمِس تہِ آسہِ ڈگری پنٕنۍ، سۄ ہیٚکہِ، یِتھ کٔنۍ اجتماع أسۍ کران چھِ، مثلاً أسۍ چھِنہٕ انان کانٛہہ کُنہِ فیٖلڈٕچ ایکسپٲرٹ کانٛہہ زنانن ہٕنٛز، پتہٕ چھِنہٕ أسۍ مستوٗراتن دپان تُہۍ کٔرِو سا کٲم، تُہۍ بِہِو یتھ امام بارس منٛز، اتہِ چھُ تۄہہِ زنانن ہُنٛد پروگرام، کیازِ یۄس یہِ مہمان اسہِ مدعو کٔرمٕژ چھِ، یہِ چھِ ییٚمہِ فیٖلڈٕچ ایکسپٲرٹ یُس تۄہہِ سۭتۍ مربوٗط چھُ۔ مردن چھُنہٕ تور اژنس اجازت کِہیٖنۍ۔ کانٛہہ تہِ عٲقل وَنہِ، دَپہِ، نہ، مسلہٕ چھُنہٕ کینٛہہ، کیازِ یُس وَنن وول چھُ، یۄس اورٕ مہمان آمٕژ چھِ، سۄ چھِ ایکسپٲرٹ۔ یِتھَے کٔنۍ چھِ علماء آز فرماوان، مُشکِل چھُنہٕ کینٛہہ، اگر عالمہ آسہِ، اگر حقیٖقتاً اتھ منٛز سُہ مدعو یی کرنہٕ یُس پانہٕ عٲلِم آسہِ، تتھ منٛز چھُنہٕ اشکال کینٛہہ۔ ہُم مقدمات چھِس وٕچھِنۍ، اور تانۍ واتنس گوٚژھ نہٕ کانٛہہ فساد گژھُن کینٛہہ، یا یہِ گوٚژھ نہٕ کینٛہہ بٲعث بنُن۔ سُہ چھُ وٕچھُن، سُہ چھُ ضروٗری، سُہ چھُ پرٛٮ۪تھ کُنہِ چیٖزس وٕچھُن۔ سُہ چھُ اَسہِ آسان مردن تہِ وٕچھُن۔ یِم مرد مجلس چھِ کران، مُمکِن چھُ یِم تہِ آسن فساد کران، سُہ چھُنہٕ مسلہٕ کینٛہہ۔ حتیٰ کہِ رہبر چھِ فرماوان، یہِ چھُ اُستاد اَسہِ اکھ، ڈاکٹر رحیٖم پوٗر ازگدی، تِم چھِ پننِس أکِس لیکچرس منٛز فرماوان، أکِس دۄن لیکچرن منٛز چھُ مےٚ بوٗزمُت تِہُنٛد، کہِ رہبری ہٕنٛز نظر چھِ یہِ کہِ زنانن ہٕنٛدۍ یِم مخصوٗص مسٲیِل چھِ فقہس منٛز، اتھ منٛز گژھِ مجتہد بنٕنۍ زنان۔ یِم مخصوٗص مسٲیِل زنانن چھِ، تِمن منٛز گژھِ اجتہاد کرٕنۍ زنان۔ تہٕ یِم زنان گژھن تٔمِس کُن رجوع کرنہِ، یعنی یِمن مسٲیلن منٛز گژھِ مرجع تِمن بنٕنۍ سۄے۔ چوٗنٛکہِ أسۍ یِم مرد چھِ، أسۍ چھِ پران دماغی ثلاثہ، مثلاً یِم حیض و نفاس و، أکِس مجتہدس گوٚو کۄس تام پرٛژھنہِ یِتھَے کٔنۍ حیضُک مسلہٕ، دوٚپُس، انشاءاللہ ییٚمہِ دۄہ مےٚ گژھِ تَمے دۄہ وَنَے بہٕ۔ سوال ییٚلہِ کٔرنَس، چھُ واریاہ، اَتھ منٛز چھِ واریاہ تِم ماینیوٗٹ چھِ، مجتہد چھِ جواب دِوان، تَتھ چھُنہٕ شک کٕہٕنۍ، رِسالَن منٛز چھُ بحث لیکھِتھ، مگر کٔمۍ مجتہدن چھُ پانہٕ یہِ وٕچھمُت؟ رہبر فرماوان، اَتھ بَنن زنان مجتہد، مُشکِل چھُنہٕ کینٛہہ، ضروٗرت چھِ آز۔ آ، ہُمن چیٖزن ہُنٛد چھُ تھاوُن، یعنی یِم محفل گژھن پٔزۍ پٲٹھۍ تحولٕچ ذٔریعہٕ بنُن۔ ییٚتہِ گژھِ نہٕ علمہٕ بغٲر کینٛہہ گژھُن، نتہٕ وٕچھم کانٛہہ خواب کالہٕ تہٕ صُبحن پرٮ۪م مرثی تہِ تہٕ واز تہِ، مےٚ ہسا وٕچھ یہِ راتھ شامن خوابس منٛز پھلٲنۍ، تہٕ لُکھ تہِ چھِ یہِ خواب ونان، سُہ ونان مےٚ وٕچھ خواب، بیٛاکھ ونان یہِ فرموو حدیث بوٗز مےٚ یہِ۔ یہِ چھُ ترٛیٚیو مجلسو پتہٕ حدیث بنان، پتہٕ أتھۍ منٛز ژھُنُکھ قرآن تہِ بنٲوِتھ، یِم چھِ أتھۍ کٔنۍ۔ مےٚ سۭتۍ گوٚو اَکہِ لَٹہِ، مےٚ پوٚر اَکہِ دۄہ اَکھ حکایت اَکھ بیٚمنہِ، أکۍ کِتابہِ پٮ۪ٹھ ووٚنمُت، ہے، سُہ چھُ وَنان یِتھ کٔنۍ۔ ترٛیٚیو مجلسو پتہٕ بَنیو سُہ حدیث۔ ترٛٮ۪ن جایَن کوٚرُکھ سُہ کوٹ، ترٛیٚیِم ییٚمۍ کوٹ کوٚر، تٔمۍ ووٚن نہٕ، یہِ چھُ فلٲنۍ، مثلاً، یہِ چھُ کُنہِ کِتابہِ پٮ۪ٹھ حکایت، نہ، تٔمۍ ووٚن سیوٚد، یہِ چھُ حدیث۔ کٔمۍ سُنٛد؟ معصوم سُنٛد۔ سُہ کَتہِ ووٚتھ تٔمِس، خۄدا زانان۔ بۄن میوٚتھ تھوٚو نہٕ پَرٕ پَتہٕ کِہیٖنۍ۔ تِمَن یِم پَلو وَلو ٲسۍ، تِمو ژھٕنۍ تِم ژٔٹِتھ۔ یہِ تہِ چھُ فساد۔ مرد ٲسۍتن چاہے زنان ٲسۍتن، دُنیا بدلیو، زمانہٕ بدلیو۔ آ، موضوع چھُ تشخیص دیُن اَسہِ، حُکم چھُ دِوان مجتہد۔ مجتہد چھُ سیوٚد وَنان، اگر ژےٚ فسادُک بٲعث بنے، مہ کر۔ خب، اَسہِ چھُ وٕچھُن بنیا کِنہٕ نہ۔ اگر بنیو، ختم، فِنِش، مۄکلیو، اَسہِ چھُنہٕ کرُن۔ اگر نہٕ بنیو، تیٚلہِ چھُنہٕ مسلہٕ۔ تِم چیٖز چھِ رعایت کرٕنۍ۔ تہٕ غرض مطلب چھُ، یہِ چھُ اکھ، یِمن احکامن منٛز ییٚلہِ تُہۍ پٔرِو، عزادٲری ہٕنٛز مجلس، ذکرِ سید الشہداء، یہِ چھُ اکھ بوٚڑ اکھ درسگاہ۔ کِہیٖنۍ تہِ اگر نہٕ ییٚتہِ گژھِ، کِہیٖنۍ تہِ اگر نہٕ ییٚتہِ گژھِ، کم سے کم چھُ، اگر أسۍ بیدار آسو، اگر أسۍ ہُشیار آسو، اگر أسۍ پٔزۍ پٲٹھۍ یور تَمہِ نیتہٕ آسو، نتہٕ اگر بتہٕ کھیٚنہِ آیہِ تہٕ تیٚلہِ چھُ یہِ سورُے فضوٗل۔ اَمہِ خٲطرٕ کہِ اَسہِ چھُ آز دعوت تہٕ یہِ دعوتہٕ وول دی نہٕ پتہٕ اور اژنہٕ کِہیٖنۍ۔ تہِ چھُ بہتر وۄنۍ فی الحال بوزو مرثی تہِ تہٕ یا بوزو واز۔ اگر پانہٕ رہبر یی، آیت اللہ سیستانی یی، نہ یُتُے یوت، بہٕ چھُس یہِ وَنان، اگر پانہٕ امام زمان یی، کِہیٖنۍ گژھِ نہٕ۔ کیٛازِ ییٚلہِ نہٕ نیتٕے بدلنٕچ ٲس، سُہ کُس بَنہِ؟ ان اللہ لا یغیر۔ یعنی تُہۍ چھِو پریکٹیکلس قرآنس فیل۔ ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔ خۄداے تہِ چھُ ہینڈس اپ کران، بہٕ بدلاوکھ نہٕ تیٖتِس کالس، ییٖتِس کالس نہٕ یِم پانہٕ یژھن بدلُن۔ امام کیٛاہ کرِ؟ یہِ چھُ درسگاہ۔ یہِ درسگاہ چھِ خصوٗصاً اہلِ تشیع۔ تِمن خٲطرٕ چھنہٕ مخصوٗص کینٛہہ، یہِ چھِ تمام انسٲنیت خٲطرٕ، مگر درسگاہ چلاون وٲلۍ کم چھِ؟ اہلِ تشیع۔ تہٕ تِمن چھُ، اگر ییٚلہِ لُکھ تِمن وٕچھان چھِ، یِم چھِ گژھان، تۄہہِ اگر وٕچھمُت آسیو اربعیٖنُک واک تہٕ پتہٕ تتھ منٛز مُختٔلِف لُکن ہٕنٛز نظریات، یِم غٲر مُسلِم تہٕ غٲر شیعہ چھِ، اگر تۄہہِ تتھ پٮ۪ٹھ غور آسیو کوٚرمُت، تۄہہِ تریو فِکرِ کہِ یِمن مجلسن پٮ۪ٹھ کۄس نظر چھِ تہٕ یِم عزادار چھِ، تِمن کیٛاہ چھِ نیٚبرِم سمجھان۔ اَسہِ چھَنہٕ سۄ پتہٕے، اَسہِ چھَنہٕ تِم اصلاً ذہنسٕے منٛز تِم چیٖز، یِم تِم اَسہِ مُتعلِق سونٛچان۔ اکھ چھُ یِہوٚے یُس عرض کوٚرُم، یِم چھِ تِم یِم نوٚو تمدُن بناوان۔ یِم چھِ تِم یِم عزادار چھِ، یِم اوٚش والان چھِ، یِم دٔگۍ تُلان چھِ، یِم بُتھِ بُتھِ دِوان چھِ۔ تُہۍ مہٕ کٔرِوُکھ یِم ذہنس منٛز، مہٕ تھٲیوُکھ یِم چھِ کینٛہہ تِم نفر یِم أکِس پٔتمِس کُنہِ پاسٹ کِس، ماضی کِس قصس پٮ۪ٹھ بیٚہوان ودنہٕ چھِ۔ نہ، یِم چھِ ودان، یہِ اَسہِ بنومُت اوس، تہِ گوٚو خراب، أسۍ چھِنہٕ ہٮ۪کان سُہ بنٲیِتھ۔ یِم چھِ آمادگی پنُن پان کران، یِم چھِ آمادٕ کران پننِس پانس امہِ خٲطرٕ کہِ یِم ہٮ۪کن اکھ تمدُن حسینی بنٲیِتھ۔ یہِ چھُ تۄہہِ پٮ۪ٹھ نظر۔ کمن؟ تِم چھِ بٔڑۍ بٔڑۍ فلاسفر، بٔڑۍ بٔڑۍ انسان، بٔڑۍ بٔڑۍ پٔرمٕتۍ لیکھمٕتۍ۔ بۄنہٕ کم چھِ؟ تِمن چھِ وَنان، یِم چھا کانٛہہ پٔرۍمٕتۍ؟ دَپان، نہ، یِم چھِ زٔمیٖن ڈورِ پٮ۪ٹھ آمٕتۍ، درٛامٕتۍ اربعیٖن واکس۔ یِم چھِ آمٕتۍ موٚزوٗرۍ کٔرِتھ، ژامٕتۍ اِمام بارن منٛز۔ یِم چھِ نوکری کٔرِتھ گژھان ہُتنَس دٲیرَس منٛز، تَتہِ تُلان دٔگۍ۔ یِم چھِ تِمَے۔ یِم چھِنہٕ یونیورسٹی ہٕنٛدۍ بٔڑۍ بٔڑۍ پروفیسر تہٕ نہ، تِم چھِنہٕ۔ یِم چھِ تِمَے، مگر یِمَن پٮ۪ٹھ چھِ اَسہِ اُمید کہِ یِم بَناوَن اَکھ نوٚو تمدُن، سُے تمدُن یُس رسول اکرم صلی اللہ علیہ وسلم، یَتھ پٮ۪ٹھ پیغمبرس تیٖتیٛاہ اذیت کٔرِکھ، تیٖتیٛاہ آزار دِتۍ حظ، دندانہِ مُبارک پھٕٹرٲے حظ، کنہِ چلایہِ حظ، ژھۄٹھ ترٛوو حظ، مُختٔلِف قٕسمٕکۍ القاب دِتۍ حظ، دِلہِ مُبارک رنجنوو حظ، مگر پتھ ہٹیو نہٕ کینٛہہ۔ حوالہٕ کوٚر نہٕ اَسہِ، حوالہٕ کوٚر نہٕ اَسہِ۔ تہٕ یہِ تمدُن سٲزی پٮ۪ٹھ دِتِن پنٕنۍ اولاد قۄربان، أکِس پتہٕ اکھ، أکِس پتہٕ اکھ، أکِس پتہٕ اکھ۔ یِم سٲنۍ ائمہٕ چھِ، یِم 13 معصوٗم چھِ، یِمن چھِ أسۍ وَنان، یِم چھِ، حتیٰ کہِ اکھ رِوایت چھِ، خودِ رسول اکرم صلی اللہ علیہ وآلہ وسلم تہِ گٔے شہیٖد، تِمن آو زہر دِنہٕ۔ جناب زہرا پٮ۪ٹھٕ، سلام اللہ علیہا پٮ۪ٹھٕ، امام حسن عسکریس تام، سٲری چھِ شہیٖد۔ یا چھُکھ زہر آمُت دِنہٕ، یا چھُکھ ذبح آمُت کرنہٕ، یا چھُکھ شمشیر آمٕژ لاینہٕ۔ کمہِ خٲطرٕ؟ خطا کیٛاہ اوسُکھ؟ خطا اوس تِمن یہِ کہِ تِم ٲسۍ یِہوٚے تمدُن سٲزی کران، تِم ٲسۍ یِہوٚے معاشرٕ سٲزی کران، یُس نہٕ تَمہِ وقتہٕ کٮ۪ن لُکن یپان اوس۔ خۄدا بہتر زانان، اَسہِ شرپیا کِنہٕ نہ۔ تِم ٲسۍ تِمن دُشمنی کران تِمن سۭتۍ، کیٛازِ تِمن اوس نہٕ یہِ خۄش کران، یُتھ تمدُن گژھِ ایجاد گژھُن، یہِ گژھِ بنُن، ییٚتنَس اِنسان کینٛہہ ہیٚچھن، ییٚتنَس اِنسان بنن۔ یِم ماتم سراے چھِ أسۍ بناوان، یِم امام بار چھِ أسۍ بناوان، ییٚتنَس چھِ أسۍ پتہٕ مجلس کران، امہِ خٲطرٕ کہِ ییٚتنَس کرو أسۍ تربیت تِمن افرادن، یِم سُہ عظیٖم تمدُن کرن احیا۔ اگر سٔرو گژھان اوس، اگر تی اوس گژھان، تہٕ یِم پونٛسہٕ کھٔتۍ رَتھِ۔ ییٚمۍ ییٚمۍ اَتھ دیُتمُت آسہِ، سُہ چھُ پگاہ۔ اگر نہٕ کھسان اوس، تٔمِس پرٛژھن پگاہ، "ژےٚ کیٛازِ دیُت، اگر ژےٚ پتہ ٲس یہِ گژھِ نہٕ؟" پرٛژھنَس سوال کرُن۔ یہِ چھُ اَسہِ اَتھِ۔ خۄدا کٔرِنۍ یہِ سٲنۍ عزادٲری قبوٗل۔ خۄدا کٔرِنۍ اَسہِ با عزاداران و شیعیان امام حسین مشہوٗر۔ یِمن دۄہن منٛز چھِ مُختٔلِف تاریٖخ لیکھان، مُختٔلِف واقعہٕ۔ اکھ چھُ یِہوٚے یُس مےٚ عرض کوٚر کہِ وفات رسول اکرم صلی اللہ علیہ وسلم، یُس ساروی کھۄتہٕ عظیٖم مُصیٖبت چھُ۔ تَمہِ قٕسمُک عظیٖم مُصیٖبت کہِ اگر نہٕ یہِ مُصیٖبت یی ہا، باقٕے مُصیٖبت یی ہن نہٕ۔ یعنی حقیٖقتاً اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم قید حیاتس منٛز روزہن، جناب زہرا دی ہا نہٕ فریاد کینٛہہ۔ اگر رسول اکرم ییٚمہِ دُنیا گژھہن نہٕ، لُکھ کرہن نہٕ جُرأت تہِ کرنس یہِ تِمو۔ اگر نہٕ پیغمبر ییٚمہِ دُنیا گژھِ ہا، بے حرمتی گژھِ ہا نہٕ خانہ نبوتس سۭتۍ۔ جناب زہرا دی ہا نہٕ فریاد، اگر یِم مُصیٖبت دۄہس پٮ۪ن، راتھ گژھِ۔ تِم فریاد دی ہا نہٕ سُہ۔ تَمہِ لحاظ چھُ یہِ عظیٖم مُصیٖبت۔ عظیٖم مُصیٖبت۔ یعنی أسۍ ہٮ۪کو ؤنِتھ، تمام مُصیٖبتن اگر أکِس جایہِ جمع کرو، سُہ چھُ وفاتِ رسول اکرم صلی اللہ علیہ وسلم۔ عظیٖم۔ امیر المؤمنین علیہ الصلوۃ والسلام رنجنو۔ کُس شیرِ خدا یُس پتہٕ جناب زہرا سۭتۍ پنُن دِلٕکۍ دٲدۍ باوان، سُہ امیر المومنین ودلو۔ کٔمۍ؟ پیغمبر سٕنٛدِ راونہٕ، پیغمبر سٕنٛدِ ییٚمہِ دُنیا گژھنہٕ۔ جان اکھ تعبیٖر چھِ یہِ کہِ اگر پیغمبر وفات کرِ ہا نہٕ، حضرت زہراس پھٕٹراوہن نہٕ پہلو۔ یُس احترام اوس جناب زہراہس، یُس منزلت تہٕ مقام اوس جناب زہراہس، یعنی ییٚمہِ ساتہٕ جناب زہرا یی ہا خدمت رسول اکرم صلی اللہ علیہ وآلہ وسلم، پیغمبر ٲسۍ استاد وۄتھان، پتہٕ ٲسۍ تعظیٖم کران، پتہٕ ٲسِس نالہٕ متہِ رٹان، بوسہٕ دِوان، پننہِ جایہِ بیٚہناوان۔ تٔمۍ سٕے جناب زہراہس پیٚیہِ استاد روزُن، سُہ تہِ قبرِ پیغمبرس نِش۔ اکھ نظر آسٮ۪س پیغمبر سٕنٛدِ قبرِ کُن، بیٛاکھ نظر آسٮ۪س مُسلمانن۔ حقیٖقتاً آسٮ۪س نہٕ، بابا، بہٕ گٔیَس ضایع، ژےٚ پتہٕ روٗد نہٕ مےٚ وۄنۍ سُہ مقام۔ بعضی رِوایت چھِ یِتھ کٔنۍ کہِ جناب زہرا ٲس دروازس پٮ۪ٹھ روزان، لُکن ٲس ونان، "تۄہہِ کیٛاہ گوٚو؟" تٔمِس کُن اوس نہٕ بُتھ تہِ کران کٕہٕنۍ۔ ییٚمِس عزت تہٕ مقام آسہِ نا سماجس منٛز، پتہٕ اگر نہٕ تٔمِس کُن رُخ کر، تٔمِس چھُ واریاہ سخ گژھان۔ ییٚمِس وۄنۍ رسوٗلِ خۄدا احترام آسہِ ہا کران، تٔمِس گژھُن یہِ چیٖز حقیٖقتاً، یَتھ وَنان چھِ جناب زہرا ٲس دۄہ راتھ گژھان وَدان وَدان، یہِ چھُ تَران فِکرِ، نہ پٔزۍ پٲٹھۍ آسہِ ہا وَدان، پٔزۍ پٲٹھۍ آسہِ ہا وَدان۔ أکِس أکِس لحظس منٛز آسہِ ہَس یاد پٮ۪وان پَنُن باب رسوٗلِ خۄدا، کہِ بابا، بہٕ ییٚلہِ ژےٚ سۭتۍ پَکان ٲسٕس، کوٗتاہ احترام اوسُم، ژٕ ییٚلہِ میون گَرٕ یِوان اوسُکھ، ژٕ اوسُکھ صاحبِ اجازت پانہٕ، ژٕ ہٮ۪کہٕ آرام سان میون گَرٕ أژِتھ، مگر ژٕ اوسُکھ رُکان دروازس پٮ۪ٹھ، پتہٕ اوسُکھ دۄکُل باب کران، پتہٕ اوسُکھ ونان، "کوٗر میٲنۍ، بہٕ چھُسے باب رسوٗلِ خۄدا، مےٚ چھا اجازت اژنس؟" اما بابا، اکھ وقت ووت سُہ تہِ، اجازتٕچ چھنہٕ کتھٕے۔ یِمن مُسلمانن ژٕ پانس سۭتۍ انان اوسُکھ، تِمن اوسُکھ یتھ دروازس پٮ۪ٹھ کھڑا تھاوان، پتہٕ اوسُکھ مےٚ ونان، سلام اوسم کران اتھ گرس دروازس پٮ۪ٹھ، "السلام علیکم یا اہل بیت النبوہ۔" بابا، ییٚلہِ ژٕ درٛاکھ، اتھ دروازس گوٚنٛڈُکھ نار۔ بابا، اجازت نہٕ کِہیٖنۍ، سلام نہٕ کِہیٖنۍ، اجازت تہِ موٚنگُکھ نہٕ۔ دپان اوسُکھ، یتھ گرس منٛز چھِ ملٲیِک وسان، یتھ چھُ احترام۔ بابا، کٕہٕنۍ احترام رُچھم، کٕہٕنۍ احترام رُچھم۔ اگر رسوٗلِ خۄدا حیات آسہِ ہا، مُسلمان کرہن نہٕ تی جناب زہرا سۭتۍ پیش آو۔ شاید ییٚمہِ ساتہٕ پیغمبرس سُہ ٲخری وقت اوس، ییٚلہِ کہِ بشارت دِژ نہ، زہرا، ژٕ چھکھ گۄڈٕنِچ فرد یۄس مےٚ سۭتۍ مُلاقات کرنہِ تتھ دُنیاہس منٛز یی۔ جناب زہرا گٔے خۄش، مےٚ دِژ بابن پننہِ مرنٕچ خبر، مےٚ چھُنہٕ یتھ دُنیاہس منٛز زیادٕ کالس روزُن۔ اما ییٚلہِ بابس تتھ حالتس منٛز وٕچھان ٲس، تِتھ کٔنۍ ٲس زار زار ودان۔ شاید اوسُس یی پٮ۪وان یاد، بابا، بہٕ گژھٕ وۄنۍ ضایع ژےٚ پتہٕ، مےٚ پرٛژھِ نہٕ کٕہٕنۍ۔ امیر المومنین اوس زار زار ودان کہِ یا رسول اللہ، ژٕ ییٚلہِ بہٕ قبرِ ساوتھ، تمہِ پتہٕ کیٛاہ کرن مُسلمان مےٚ سۭتۍ؟ نہ دِنم حق پنُن، بیٚیہِ کرنم نہٕ سلام، نہ دِنم جواب سلام۔ امام حسن و امام حسین ودان۔ اتھ أکِس کوٗنس منٛز ٲس جناب زینب تہِ ودان۔ لۄکٕٹ کوٗر ٲس، لۄکٕٹ کوٗر ٲس۔ اما ییٚلہِ وٕچھان ٲس دٮ۪د چھِ ودان، تاب اوسُس نہٕ یِوان۔ ییٚلہِ وٕچھان ٲس بابہٕ شیرِ خۄدا چھُ ودان، تاب اوسُس نہٕ یِوان۔ ییٚلہِ وٕچھان ٲس امام حسن و امام حسین چھِ زار زار ودان، رسوٗلِ خۄداے سٕنٛدِس سیٖنس پٮ۪ٹھ سر تھٲیِتھ، گویا ونان، بٔڈۍ بابا، ژٕ اگر گژھکھ، اسہِ کمن ترٛاوکھ؟ بٔڈۍ بابا، ژٕ اگر نیرکھ، أسۍ گژھو یتیٖم۔ یہِ منظر آسہِ جناب زینب کبریٰ ذہنس منٛز۔ یتھ منٛز چھِ بیٛاکھ رٮ۪وایت، یہِ چھۄکہٕ لد، یہِ دۄکھٕ لد، یہِ لوٗسمٕژ، یہِ آیہِ بیٚیہِ أتھۍ حُجرس منٛز اکہِ لٹہِ واپس۔ أتھۍ جایہِ روٗز بیٚیہِ استاد، اما نہ چھس دٮ۪د، نہ چھُس بابہٕ، نہ چھُس بوے حسن مجتبیٰ، نہ چھُس سید الشہداء۔ ییٚلہِ اور وٲژ، استاد روٗزِس، ووٚننس، بٔڈۍ بابا، مےٚ چھُکھا پرزٕناوان؟ بٔڈۍ بابا، بہٕ چھَس زینب، بہٕ درٛایس ییٚتہِ، مےٚ اوس کاروانا سۭتۍ، مےٚ اوس حسین سۭتۍ، مےٚ اوس عباس سۭتۍ، مےٚ اوس اکبر سۭتۍ۔ اما بٔڈۍ بابا، بہٕ آیس واپس، مےٚ چھُے نہٕ سۭتۍ کٕہٕنۍ۔ اما یہِ تُہۍ وَنَے، حسین مورہے کربلاہس منٛز، تٔمۍ سٕنٛدۍ اہلِ بیت۔ بٔڈۍ بابا، بہٕ چھُسے خبر ہٮ۪تھ آمٕژ۔ خبر کیٛاہ چھِ؟ بٔڈۍ بابا، چون فرزند حسین، تٔمِس کوٚرُکھ ذبح فرات کِس بٔٹھِس پٮ۪ٹھ۔ تٔمِس بٲے، تٔمۍ سٕنٛدۍ شُرۍ آیہِ مارنہٕ کربلاہس منٛز۔ تشنہٕ ٲسۍ ترٛٮ۪ن دۄہن ہٕنٛز۔ یہِ خبر ہٮ۪تھ چھسے آمٕژ۔ اما بٔڈۍ بابا، بہٕ وَنَے پنٕنۍ خبر تہِ۔ بٔڈۍ بابا، بہٕ چھَس زینب، ییٚمِس رز کٔرٕکھ کربلاہس منٛز کوفس تہٕ شامس پھِرنٲوٕکھ۔ تنہا چھنہٕ، بلکہ امام حسین تاجدار حجت خدا حضرت امام زین العابدین علیہ السلام۔ خلقو، پکان گۄڈٕ روضہ رسولس امامے منٛز۔ پکان گۄڈٕ روضہ رسولس منٛز۔ کٔرِتھ سلام، اَتہِ فریاد خیر الانام یا خیر۔ کربلا آوارٕ گژھِتھ آے بٔڈۍ بابا۔ کٔرِتھ سلام، تھَکہِ فریاد یا۔ امام زین العابدین۔ یہِ مدرسہ بیمار چھُ، بیمار و بیمار دارالانتظام۔ یتھ مجلس بستی اندر بیمار آسہِ، سان بخشو پنُن شفا۔ اگر مجلس منٛز کانٛہہ بیمار، بیمار دار، کٲنٛسہِ دِلُک مُدعا۔ تعظیٖم تھٲوِو امام زین العابدینس۔ تس کانٛہہ پنُن پنٕنۍ دعا دِوان۔ ودان کٔرِتھ سلام، ژھٹہِ فریاد یا۔ بوٚڑ بابا، بہٕ تہِ کیٛاہ مےٚ آمے، وَنے کیٛاہ بیداد وَنے۔ یزدس نِش استاد ابن سعد، صبح شام مےٚ اوس۔ استاد ابن سعد مےٚ اوس۔ ژھٹِو فریاد۔ چانہِ چوپٲرۍ۔ جناب زینب بھائی مالک ظلمان کے امامس پننہِ مصیبت ونان، خلقو، وۄژھ جایہِ جایہِ، وۄژھ اَکٕے علی علی، وا حسین، شاہ حسین۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديك. الہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق محمد و آل محمد علیہم السلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفاء کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مومنات، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیٖر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور، بحرمت سورۃ الفاتحہ۔ التماس۔